Hello radio clinic. ؤلِو بوزو صحتس مُتعلق یہِ فون اِن پروگرام۔ Hello radio clinic. سامعیٖن آداب۔ ہیلو ریڈیو کلینک پروگرامُک اکھ تازٕ شُمار ہٮ۪تھ چھُس بہٕ تُہُنٛد میزبان تبریز مدنی تۄہہِ برونٛہہ کنہِ حٲضِر۔ سامعیٖن، تۄہہِ چھُو ژٮ۪تس زِ یتھ پروگرامس منٛز چھِ أسۍ ہر لٹہِ، ہر بار، ہر ایپیسوڈس منٛز کتھ کران مُختٔلِف امراضن ہٕنٛز تہٕ تِہنٛدۍ دٲدۍ یِم چھِ آسان، تِمن مُتعلق چھِ أسۍ کتھ کران کہِ یِہُنٛد علاج کیٛاہ چھُ، یِمن نِش کِتھ پٲٹھۍ ہٮ۪کو بٔچِتھ تہٕ برونٛہہ کُن کِتھ پٲٹھۍ ہٮ۪کو امہِ دادِ نِش دوٗر روٗزِتھ۔ تہٕ آز یُس اَسہِ موضوع چُنمُت چھُ، یہِ چھُ ذہنی صحت۔ أسۍ کرو یِتھ پٲٹھۍ کتھ کہِ مینٹل ہیلتھس پٮ۪ٹھ چھِ اَسہِ کتھ کرٕنۍ آز۔ کیازِ کہِ تُہۍ سٲری چھِ زانان کہِ ژوٗرمہِ پٮ۪ٹھٕ أزکِس تامَتھ یا دٔہمِس تامَتھ اوس مینٹل ہیلتھ ویٖک آمُت ڈیزِگنیٹ کرنہٕ۔ یِم 7 دۄہ آیہِ مینٹل ہیلتھس دِنہٕ، یتھ منٛز جایہِ جایہِ لُکن وننہٕ آو کہِ مینٹل ہیلتھ کتھ چھِ ونان تہٕ کِتھ پٲٹھۍ ہٮ۪کو أسۍ سمجھِتھ کہِ مینٹل ہیلتھس منٛز چھِ اَسہِ کانٛہہ دِقت یا مینٹل ہیلتھ اِشوٗز چھِ، تِمن پٮ۪ٹھ کِتھ پٲٹھۍ کرو أسۍ کتھ۔ تہٕ اتھ پٮ۪ٹھ آیہِ ایویرنیس واریاہ دِنہٕ۔ آز چھِ اَسہِ سٹوڈیوَس منٛز سال أنۍمٕتۍ ڈاکٹر نظام الدین صٲب، یِم کنسلٹنٹ چھِ psychiatrist, Advanced Centre for Mental Health and Addiction Medicine, SKIMS Medical College Hospital, JVC یتھ ونان چھِ أسۍ۔ ؤلِو آز زانو یِمن نِش کہِ یہِ مینٹل ہیلتھ کتھ چھِ ونان۔ ڈاکٹر صٲب، تُہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ استقبال پروگرامس منٛز۔ میانہِ طرفہٕ سلام عرض ساروٕنۍ سامعیٖنن۔ سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ تُہُنٛد۔ ڈاکٹر صٲب، گۄڈٕنیُک چیٖز یُس أسۍ یژھو تۄہہِ نِش زانُن، سُہ یی کہِ یہِ مینٹل ہیلتھ کتھ ونو أسۍ؟ یوٚتام زن باقٕے ہیلتھ چھِ، فزیکل ہیلتھ، یِتھے پٲٹھۍ چھُ اکھ مینٹل ہیلتھ۔ اہن۔ مینٹل ہیلتھُک مطلب گوٚو کہِ emotional, social and spiritual well being أکِس انسان سُنٛد۔ اہن حظ۔ کہِ أمۍ سُنٛد سونٛچ یُس چھُ، یہِ کِتھ پٲٹھۍ چھُ سونٛچان، یہِ کِتھ پٲٹھۍ چھُ ایکٹ کران، أمۍ سُنٛد بِہیویَر کیُتھ چھُ، تہٕ سوسایٹی منٛز یُس أمۍ سُنٛد رول چھُ، یہِ چھا ہٮ۪کان یہِ پوٗرٕ نِبٲیِتھ کِنہٕ نہ؟ اہن حظ۔ یُس زن أمۍ سٕنٛز ایکٹیوِٹیٖز چھِ، تِم چھا وِدِن رینج، تِم چھا نارمل؟ لایک اگر سونٛچان چھُ، یہِ چھا وِدِن رینج سونٛچان، یا اگر فیٖل کران چھُ، محسوٗس کران چھُ، یہِ چھا یِم زن اَسہِ فار ایگزامپل ڈِفرنٹ محسوٗس کرنُک اکھ، ذہنس چھُ اکھ قوت اکھ، یتھ منٛز وٕچھو أسۍ سیڈنیس چھُ یا اینگر چھُ، یِم چیٖز چھا أمِس منٛز سٲری وِدِن رینج؟ سُہ گوٚو نارمل مینٹل ہیلتھ، تتھ چھِ ونان پازِٹِو مینٹل ہیلتھ۔ اہن حظ۔ اگر یہِ أمِس اتھ منٛز کمی گٔے یا زیادٕ گٔے، تہٕ تتھ ونو أسۍ کہِ أمِس ہسا چھِ مینٹل ہیلتھ اِشوٗز۔ یہِ نسا چھُنہٕ ہٮ۪کان ڈیٖل کٔرِتھ پننِس تھِنکِنٛگ سۭتۍ برابر، یہِ چھُنہٕ ہٮ۪کان ایکٹ کٔرِتھ، أمۍ سُنٛد طور طریٖقہٕ چھُ، سُہ نسا چھُنہٕ وِدِن رینج یِوان کینٛہہ۔ نارمل چھُنہٕ کینٛہہ۔ نارمل چھُنہٕ کینٛہہ۔ یِتھے پٲٹھۍ یُس أمۍ سُنٛد سوشل بِہیویَر چھُ، سوسایٹی منٛز روزُن، وۄتھُن بِہُن، اکھ ریسپانسِبلٹی، اکھ رول اکھ چھُ، یہِ چھُنہٕ ہٮ۪کان سُہ فُلفِل کٔرِتھ پوٗرٕ کینٛہہ۔ اتھ منٛز چھُ، مےٚ چھُنہٕ ایگزیکٹلی یاد تٔمۍ سُنٛد کینٛہہ، تٔمۍ سُنٛد ناو، ییٚمۍ کٲشرِس منٛز تہِ اکھ ڈیفِنِشن اکھ دِژ، گُفتار، رفتار، دستار۔ گُفتار مطلب گوٚو کہِ یُس کتھ باتھ کرِ بڑٕ اصل پٲٹھۍ حظ۔ رفتار گوٚو یُس پیس تھایہِ سراونڈنگن سۭتۍ، یتھ سُچویشن پٮ۪ٹھ کِتھ پٲٹھۍ کتٮ۪تھ چھُ ایکٹ کرُن، ٹھیٖک چھِ حظ؟ تہٕ دستار گوٚو اکھ ریسپانسبلٹی کہِ یہِ چھا ہٮ۪کان، یُس أمۍ سُنٛد رول چھُ سوسایٹی منٛز، یہِ چھا ہٮ۪کان سُہ نِبٲیِتھ صحیح پٲٹھۍ کِنہٕ نہ؟ اہن حظ۔ تہٕ یہِ چھُ کٲشُر پٲٹھۍ مینٹل ہیلتھٕچ ڈیفِنِشن۔ تُہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ۔ یُس یہِ مینٹل ہیلتھ ویٖک أسۍ مناوان چھِ، یُس 4مہِ تٲریٖخ پٮ۪ٹھ آز تام أسۍ منوو، اَمہِ ویٖکُک کیٛاہ مقصد چھُ آسان؟ ییٚمہِ لٹہِ کیٛاہ اوس تھیٖم تہٕ کیٛاہ کیٛاہ کوٚر تُہُنٛد ہسپتالن یا تُہُنٛد ایڈوانس سینٹرن یتھ ہفتس منٛز، تتھ بارس منٛز ؤنۍتو۔ یُس زن یہِ مینٹل ہیلتھ ڈے، وۄنۍ یتھ ونان چھِ أسۍ مینٹل ہیلتھ ویٖک، سُہ چھُ بیسِکلی گوٚمُت 1992 پٮ۪ٹھ، 1992 پٮ۪ٹھ گوٚو یہِ سٹارٹ۔ مقصد چھُ اَمیُک یِہوٚے کہِ اویرنیس کَرٕنۍ لوٗکَن کہِ یُس زَن مینٹل ہیلتھ چھُ، یہِ چھُ اِکولی اِمپاٹنٹ یِتھ پٲٹھۍ فزیکل ہیلتھ چھِ۔ اہن حظ۔ ییٚمہِ ساتہٕ اَسہِ کٲنٛسہِ ڈایبِٹیٖز آسہِ، ہایپر ٹینشن آسہِ یا تھایرایڈ آسہِ یا بیٚیہِ تہِ کانٛہہ تکلیٖف آسہِ، فزیکل اِلنیس، سُہ چھُ واریاہ پٔٹِکیوٗلر آسان اَمہِ خٲطرٕ کہِ بہٕ گژھٕ ہا ڈاکٹرس نِش، بہٕ کرٕ ہا اَتھ علاج۔ ٹھیٖک۔ تہٕ تٔمِس چھُ یِم زَن سراونڈِنٛگَس منٛز تٔمِس چاہے رِلیٹِوز آسَن، فرٛٮ۪نٛڈٕس آسَن، تِم تہِ چھِ تٔمِس تَمہِ خٲطرٕ سپوٹ کران کہِ تِم چھِ رِکَگنایز کران کہِ یہِ ہسا چھِ أمِس اِلنیس، اَتھ ہسا چھِ أمِس علاجٕچ ضروٗرت۔ مگر یُتھُے أسۍ مینٹل ہیلتھٕچ کَتھ کرو، مینٹل ہیلتھَس چھِنہٕ سیم چیٖز، سیم یُس زَن اَکھ رِکَگنِشَن چھِ، سُہ چھَنہٕ تَتھ کینٛہہ۔ حالانکہِ وۄنۍ چھِ لٔگۍ لوٗکَن منٛز اویرنیس یِنۍ۔ ٹھیٖک۔ اَمِچ مقصد یُس مینٹل ہیلتھ ڈے چھُ یا آز چھِ أسۍ مینٹل ہیلتھ ویٖک وَنان، اَمیُک مقصد چھُ یِہوٚے کہِ أسۍ کرو لوٗکن تام واتناوو امِچ کتھ کہِ کتھ ونو أسۍ مینٹل ہیلتھ، کتھ ونو أسۍ مینٹل ہیلتھ اِشوٗز، کمہِ ساتہٕ چھِ تِمن ضروٗرت ڈاکٹرس نِش گژھنٕچ یا کاونسلرس نِش گژھنٕچ، کیازِ کہِ کینٛہہ سروے گٔے یتھ منٛز یہِ وٕچھنہٕ آو یُس زن ٹریٖٹمنٹ گیپ چھُ۔ ٹریٖٹمنٹ گیپ گوٚو مطلب کۭتیاہ لُکھ یِمن مینٹل ہیلتھ اِشوٗز چھِ، تِم چھِ یِوان ٹریٖٹمنٹ خٲطرٕ، چاہے تِم سِمپل کاونسلنگ پٮ۪ٹھ یا بیٚیہِ تہِ بدل ٹریٖٹمنٹ ادوِیات چھِ امہِ خٲطرٕ۔ تتھ منٛز آو وٕچھنہٕ کہِ یُس زن نِمہینزن کٔر 2016 منٛز نیشنل مینٹل ہیلتھ سروے 1، تتھ منٛز آو وٕچھنہٕ یہِ چھُ تقریباً 70%، 70-80%۔ That means اگر 10 لُکن مینٹل ہیلتھ اِشوٗز چھِ آسان، 10و منٛز یِن ترٛے ٹریٖٹمنٹ خٲطرٕ۔ اوکے، ستھ چھِ روزان پتھٕے۔ سُہ چھُ کہِ ایکسیس، تَتھ چھِ واریاہ ریٖزنٕز کہِ ایویرنیس چھَنہٕ کینٛہہ یا ایکسیسِبِلٹی چھَنہٕ کینٛہہ۔ سٹگما چھُ سوسایٹی منٛز۔ سٹگما چھُ، فار آف پلیسس منٛز چھُ روزان، دوٗر چھُ روزان، تہٕ تَتھ چھِ یِم ریٖزنٕز آیہِ وٕچھنہٕ اَتھ منٛز۔ سو اَمیُک مقصد چھُ یہِ کہِ أسۍ کَرو لُکَن منٛز ایویرنیس، یِم ڈِفرنٹ ہاے رِسک گرُپٕس چھِ، یِمَن نہٕ مینٹل ہیلتھ اِشوٗز چھِ زیادٕ چانسز گژھنٕکۍ، تِمَن ہُنٛد ٹریٖٹمنٹ چھُنہٕ واتان صحیح طریٖقَس منٛز کینٛہہ۔ تِم چھِنہٕ تَتھ علاج کَران کینٛہہ، کیٛازِکہِ تِمَن چھِ آسان یا تہِ ڈِسٹنس آسٮ۪کھ واریاہ، یا سٹگما موٗجوٗبَن، یا چھُنہٕ تِمَن پَتہ تہِ آسان کینٛہہ، لیک آف ایویرنیس کہِ اَسہِ کیٛاہ تکلیٖف چھُ، اَتھ چھا ٹریٖٹمنٹ یا کَتٮ۪تھ چھُس ٹریٖٹمنٹ، کَتٮ۪تھ چھُ واتُن اَسہِ۔ بِلکُل صحیح۔ تَمہِ موٗجوٗب آو یہِ کہِ پرٛٮ۪تھ، یہِ چھِ تقریٖباً یُس World Federation of Mental Health چھِ اَکھ آرگنایزیشن اَکھ، تِمو دوٚپ یہِ ہسا کَرو أسۍ ییرلی۔ ٹھیٖک۔ مگر ییٚتیُک چھُ مقصد آسان یہِ کہِ یہِ گژھِ نہٕ محدوٗد روزُن أتھی تام کینٛہہ۔ وٕنکیٚنَس چھِ أسۍ پروگرام کَران، یہِ گژھِ نہٕ أزکِسٕے دۄہَس یوتَن روزُن محدوٗد کینٛہہ یا ییٚتھی ہفتَس تام۔ پوٗرٕ ؤریَس چلٕنۍ یہِ ایویرنیس۔ یہِ گژھِ یہِ ایویرنیس پوٗرٕ ؤریَس چلٕنۍ، یِم ایکٹیوِٹیٖز گژھن پوٗرٕ ؤریَس، تیٚلہِ روزِ اَمیُک اِمپیکٹ۔ جسٹ تۄہہِ سۭتۍ اَکھ پروگرام کرنہٕ سۭتۍ روزِ نہٕ اَمیُک اِمپیکٹ کینٛہہ۔ ڈاکٹر صٲب، یُس وۄنۍ یَتھ تۄہہِ ہفتہٕ چلووٕ، یَتھ ہفتَس منٛز کیٛاہ کیٛاہ کوٚروٕ تۄہہِ؟ تُہۍ کوٚت کوٚت وٲتوٕ؟ یَتھ ہفتَس منٛز کٔر اَسہِ ٹارگیٹ گۄڈٕنیتھٕے یُس اَسہِ چھُ نوٚو بیچ آمُت، فرسٹ پراپ، یِم گۄڈٕنیتھ چھِ، اَسہِ کوٚر تِمَن سۭتۍ سیشنز گۄڈٕنیتھ، تہٕ تِمَن ووٚن اَسہِ کہِ سٹرٛٮ۪س مینیجمنٹ، چوٗنٛکہِ یُس زَن میڈِکل پروفیشن چھُ، اَتھ منٛز چھِ واریاہ پَڑٲے چھِ، اَتھ منٛز واریاہ اِشوٗز چھِ اَتھ منٛز۔ تَمہِ سۭتۍ چھِ یِمَن آمُت وٕچھنہٕ کہِ یِمَن منٛز چھِ زیادٕ مینٹل ہیلتھ اِشوٗز آسان، یِم میڈِکل سٹوٗڈنٹس چھِ آسان۔ اَسہِ کٔرۍ گۄڈٕ تِم ٹارگیٹ، تِمَن ہوو اَسہِ کہِ وٕنی کوٚر تِمو جویِن کہِ from last few days they are joining۔ تِمَن ہوو اَسہِ کہِ سٹرٛٮ۪س مینیجمنٹ کِتھ پٲٹھۍ چھُ، کہِ کیٛازِ کہِ أسۍ ہٮ۪کو نہٕ سٹرٛٮ۪س نِش دوٗر ژٔلِتھ کینٛہہ، یہِ چھُ یوٗنیورسل فِنامِنن۔ بِلکُل۔ سٹرٛٮ۪س چھُ پرٛٮ۪تھ کٲنٛسہِ۔ ہر کٲنٛسہِ۔ آ، کٲنٛسہِ چھُ اَکہِ قٕسمُک سٹرٛٮ۪س، کٲنٛسہِ بیٚیہِ قٕسمُک۔ آ۔ تہٕ تَمہِ موٗجوٗب کوٚر اَسہِ اِنٹروینشن گۄڈٕنیتھ تِمنٕے، تِمن سۭتۍ کوٚر اَسہِ پروگرام۔ دوٚیِم پروگرام یُس زَن کوٚر اَسہِ ٹیٖچرن سۭتۍ، کیٛازِ کہِ یُس زَن ٹیٖچر چھُ، ٹیٖچر چھُ گۄڈٕنیُک کنٹیکٹ سٹوٗڈنٹ، یِم ہاے رِسک گرُپ چھِ، کہِ تِم کِتھ پٲٹھۍ کَرن آیڈینٹِفاے، اگر تِمن تھوڑا تہِ باسہِ کہِ بِہیویَر وایز یا اِموشنز وایز یا بیٚیہِ کُنہِ ایکٹیوِٹی، کہِ تِم کِتھ پٲٹھۍ کَرن پِک کہِ یہِ چھُ، أمِس چھےٚ اِشوٗ، أمِس سٹوٗڈنٹس چھِ اِشوٗ، أمِس چھِ ہیلپٕچ ضروٗرت۔ رادر دین وَنوس ہے ژےٚ چھُے بیڈ ہیبِٹ، ژٕ کیٛاہ چھُکھ، ژےٚ پیٚیہِ یہِ بدلاوُن، یُس نہٕ تٔمِس تام چھُ یہِ کینٛہہ، یُس because of mental health issues چھُ، یُس تٔمِس ایڈریس کَرٕنۍ چھِ ضروٗری۔ تِہِنٛدِ خٲطرٕ بَنوو اَسہِ ٹریٖٹمنٹ ماڈیوٗل تہٕ تِمن سۭتۍ کوٚر اَسہِ سیشنز، تِمن سۭتۍ کوٚر اَسہِ ؤرٕک شاپ۔ ییٚتٮ۪ن چھِ اَسہِ کالر تہِ آسان یَتھ پروگرامَس منٛز، یِم پَنٕنۍ سوال اَسہِ پرٛژھان چھِ، پَنٕنٮ۪ن سوالَن ہُنٛد جواب چھِ ژھانٛڈان آسان۔ ہیلو۔ تہٕ آز چھُ یہِ پروگرامُک وجہ بنیومُت تِہنٛدٮ۪ن سوالَن ہُنٛد کہِ تِم ہٮ۪کَن پَنٕنۍ سوال تۄہہِ تام واتنٲیِتھ۔ ؤلِو نِمو گۄڈٕنِچ کال پروگرام۔ ہیلو۔ السلام علیکم۔ وعلیکم السلام۔ جناب، بہٕ چھُس عارف نثار احمد نجار مروٲیی پوٗر گاندربل پٮ۪ٹھ عرض کران۔ نثار صٲب، سوال پرٛژھِو پَنُن۔ بہٕ چھُس یژھان زانُن ڈاکٹر صٲبَس نِش کینٛہہ ٹِپٕس، یِم ذہنی صحت روزِ ہے ٹھیٖک۔ تہٕ اگرے وۄنۍ کٲنٛسہِ گوٚو، چھُ گژھان، کانٛہہ چیٖز چھُ گژھان، تَتھ کٔرِتھ یا مطلب سۄ پریشٲنی چھِ آسان، تہٕ کیٛاہ ہیٚکہِ اِنسان کٔرِتھ یُتھ سۄ دوٗر گژھِ ہے؟ چلو، نثار صٲب، سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ تُہُنٛد کال کرنہٕ باپتھ۔ مےٚ بوٗز تُہُنٛد سوال حظ، واریاہ اَصٕل سوال کوٚر یِمو کہِ اگر کانٛہہ تہِ، چوٗنٛکہِ مےٚ ووٚن تۄہہِ گۄڈَے کہِ we cannot run away from stress. Stress is there. So how to، أسۍ کِتھ پٲٹھۍ کَرو یہِ مینیج؟ اگر وۄنۍ کٲنٛسہِ گٔے تھوڑا پریشٲنی، اگر کانٛہہ اِشوٗ چھُ گَرَس منٛز یا آٹومیٹِکلی گوٚو أمِس سٹرٛٮ۪س، اِنٹرنَل سٹرٛٮ۪س، یہِ کِتھ پٲٹھۍ کَرِ یہِ مینیج؟ یہِ پریشٲنی کِتھ پٲٹھۍ کَرِ یہِ مینیج؟ گَرے کینٛہہ ٹِپٕس یِتھ پٲٹھۍ أمۍ ووٚن۔ اَتھ منٛز چھُ ساروی کھۄتہٕ اِمپاٹنٛٹ یہِ چیٖز کہِ آیڈینٹِفاے کَرُن، اَہَن سا مےٚ چھُ سٹرٛٮ۪س۔ اگر کانٛہہ گۄڈٕنیتھٕے ڈِنایلَس منٛز روزِ کہِ مےٚ نہ سا چھُنہٕ سٹرٛٮ۪س کینٛہہ، سُہ ہیٚکہِ نہٕ اَتھ اِنٹروینشن پانَے کٔرِتھ کینٛہہ۔ مےٚ چھُ یہِ سٹرٛٮ۪س، اَمہِ سۭتۍ چھِ مےٚ اِشوٗز گژھان۔ تہٕ دوٚیِم چیٖز چھُ اَتھ منٛز آیڈٮ۪نٹِفاے کَرُن کہِ یہِ کَتنَس آو، کَمہِ پٮ۪ٹھ آو سٹرٛٮ۪س، یہِ آوا مےٚ اِنٹرنٔلی چھا مےٚ یہِ سٹرٛٮ۪س کِنہٕ یہِ چھُ ایٚکسٹرنل فیکٹر چھُ یُس مےٚ یہِ ریسپانسِبل چھُ سٹرٛٮ۪س کرنہٕ۔ ییٚمہِ ساتہٕ مےٚ یہِ آیڈٮ۪نٹِفاے کوٚر فیکٹر، تَمہِ پَتہٕ تَتھ ریٖزنَس کیٛاہ، سُہ کیٛاہ وجہ چھُ سُہ فیکٹر کہِ تَتھ ہیٚکیٛاہ یہِ سالُو کٔرِتھ کِنہٕ نہ۔ اگر یہِ تَتھ سالُو کَرِ، یہِ کَرِ ایکٹ، تَتھ چھِ وَنان یوٗسٹرٛٮ۪س۔ یوٗسٹرٛٮ۪س گوٚو اگر کٲنٛسہِ ایٚگزام آسہِ، أمِس گژھان چھُ اَمہِ ساتہٕ سٹرٛٮ۪س کہِ ایٚگزام ڈیٹ چھُ، درٛاو، اینٛزایٹی درٛاو، it is a eustress, positive stress، کیٛازِ أمِس چھُ یہِ پُش کران کہِ پرفارم بیٹر، وۄنۍ چھُے ژےٚ پَرُن، وۄنۍ گوٚے ژےٚ پَرُن، وۄنۍ چھُے ژےٚ بٕتھِ، یہِ چھُ اکھ پازِٹِو سٹرٛٮ۪س۔ مگر یِہوٚے سٹرٛٮ۪سَن اگر زیادٕ گوٚو، پرفارمنس پٮ۪ٹھ لٔگۍ اِفیکٹ پیٚنہِ، تیٚلہِ چھِ وَنان اَتھ ڈِسٹرٛٮ۪س۔ ییٚمہِ ساتہٕ تہِ کانٛہہ پیشنٹ ڈِسٹرٛٮ۪سَس منٛز آسہِ یا کانٛہہ اِنسان یا کانٛہہ سٹوٗڈنٛٹ آسہِ ڈِسٹرٛٮ۪سَس منٛز، اِن that case چھُ تٔمِس ضروٗری کینٛہہ، جیسے کہِ مےٚ ووٚن کہِ یہِ آیڈٮ۪نٹِفاے کَرُن سٹرٛٮ۪سَر، تَمہِ پَتہٕ اَتھ ایکٹ کَرُن، تَمہِ پَتہٕ اِویلویٹ کَرُن، مےٚ گوٚوا اِمپروٗمٮ۪نٛٹ کِنہٕ نہ، ڈِسٹرٛٮ۪س گٔیا کٔمی کِنہٕ نہ۔ یِتھَے پٲٹھۍ لایف سٹایل ماڈِفِکیشن، یِتھ پٲٹھۍ باقین نان کمیونِکیبل ڈِزیٖزن منٛز چھِ، یِتھَے پٲٹھۍ چھِ same. Psychiatry is not different, it is same. آ، یِتھ پٲٹھۍ مطلب exercise, morning exercise, food habits گژھن أمِس ٹھیٖک روزُن۔ He should talk to the friends، یُس تہِ أمِس نِیَر باے آسہِ، ٹرسٹ ؤردی آسہِ، تٔمِس سۭتۍ کَرُن ایٚکسپرٛٮ۪س پَنٕنۍ سِمپٹمٕز۔ ایٚکسپرٛٮ۪س کرنہٕ سۭتی چھِ گژھان ٹرٛیٖٹمٮ۪نٛٹ اکھ، اِنِشَل ٹرٛیٖٹمٮ۪نٛٹ اَمیُک کہِ یہِ لاگہِ ایٚکسپرٛٮ۪س کَرُن۔ ییٚلے یہِ ایٚکسپرٛٮ۪س کَرِ، تیٚلے ہیٚکہِ أمِس سُہ پراپر گایڈنس مِلِتھ کہِ مےٚ کیٛاہ چھُ کَرُن فٔردر۔ سُہ ہیٚکہِ أمِس گایڈ تہِ کٔرِتھ۔ پانہٕ آسَن أمِس کینٛہہ تدابیٖر، یَتھ أسۍ کوپِنٛگ وَنان چھُ۔ کُنہِ ساتہٕ ہیٚکہِ نہٕ یہِ کوپ کٔرِتھ کِہیٖنۍ، یا ییٚمہِ ساتہٕ نہٕ یہِ سٹرٛٮ۪س ہیٚکہِ کوپ کٔرِتھ کِہیٖنۍ یا پریشٲنی ہیٚکہِ کوپ اپ کٔرِتھ کِہیٖنۍ، کوپِنٛگ یُس زَن میکنزم اوس أمِس، سُہ اوس أمِس کمزور۔ تَتھ صوٗرتَس منٛز چھُ أمِس ضروٗری ایٚکسپٲرٹس اوپیٖنین نِنۍ۔ تہٕ ایٚکسپٲرٹ اوپیٖنین ہیٚکہِ سیوٚد سِمپل سایکالجِسٹَس نِش گٔژھِتھ۔ اَسہِ چھِ پرٛٮ۪تھ کُنہِ ڈِسٹرکَس منٛز آز ایویلیبل سایکالجِسٹ، یِم ڈِسٹرکٹ ہاسپِٹلز چھِ، تِمَن نِش ہیٚکہِ گٔژھِتھ۔ تِم ہیٚکَن أمِس اِویلویٹ کٔرِتھ۔ اگر تِمَن باسیو نہ، یہِ چھُ زیادٕ اِشوٗز چھُ أمِس، تہٕ تیٚلہِ ہیٚکَن تِم أمِس سایکیٹرسٹ نِش ریفر کٔرِتھ، یُس اِوٕن پرٛٮ۪تھ کُنہِ ڈِسٹرکٹ ہاسپِٹلَس منٛز چھِ اَسہِ سایکیٹرسٹ، اِوٕن میڈِکل کالجَن منٛز تہِ، میڈِکل کالج تہِ چھِ واریاہ، یِمَن منٛز چھِ ڈِپارٹمٮ۪نٛٹٕے۔ ڈِسٹرٛٮ۪س چھُ یا یوٗسٹرٛٮ۪س چھُ، اَتھ پٮ۪ٹھ ٲسۍ أسۍ کَتھ کَران۔ مگر وجہ کیٛاہ چھُ کہِ اَکھ گوٚو سٹرٛٮ۪س یُس نارمل لایفہِ منٛز، یِتھ پٲٹھۍ تۄہہِ ووٚنوُ، سٹوٗڈنٛٹَن منٛز چھُ یِوان، یِم چھِ بیٹر پرفارمنس خٲطرٕ سٹرٛٮ۪س گژھان، ڈیٹ شیٖٹ درٛاو، اَمہِ ساتہٕ چھُ گژھان اینٛزایٹی۔ مگر نارمل أکِس اِنسانَس کیٛازِ چھُ یہِ سٹرٛٮ۪س گژھان؟ مطلب، سُہ کیٛاہ چھُ وجہ یُس أمِس ٹرٛگر چھُ کران سٹرٛٮ۪س؟ کیٛاہ اِنسان ہیٚکہِ نہٕ اَمہِ نِش بٔچِتھ کِہیٖنۍ کہِ سٹرٛٮ۪سٕے یی نہٕ؟ چوٗنٛکہِ مےٚ ووٚن گۄڈَے کہِ یہِ چھُ یوٗنیورسل۔ واریاہ چھِ بَچہِ کران کَتھ، زِٹھۍ، اگر أسۍ بُزرگَن ہٕنٛز کَتھ کَرو، اَڈَلٹَن ہٕنٛز کَتھ کَرو، تِم چھِ مٔنٛزۍ وَنان، مےٚ حظ چھُ دِل پریشان آز، آز چھُنہٕ دِلٕے کران کٲنٛسہِ سۭتۍ کَتھ کَرنَس، بہٕ بیٚہمہٕ ہا گَری، آز نیرٕہٕے نہٕ نٮ۪بر۔ اَمیُک کیٛاہ وجہ چھُ آسان؟ وٕچھ حظ، یِتھ پٲٹھۍ مےٚ ووٚن، یُس زَن یہِ سٹرٛٮ۪س چھُ، اگر یہِ واریاہ زیادٕ گوٚو تہٕ یہِ چھُ بَنان ڈِسٹرٛٮ۪س۔ ضروٗری چھُنہٕ کہِ اَتھ آسہِ ایٚکسٹرنل فیکٹر۔ یِتھ پٲٹھۍ أسۍ وَنان چھِ، گَرِ چھِ اِشوٗز کینٛہہ، جاب چھُنہٕ کینٛہہ، یا کَنفلِکٹ چھُ فیملی منٛز، یا کانٛہہ بدل اِشوٗ چھُ، ایٚکسٹرنل ایٚنوارمٮ۪نٛٹل فیکٹر۔ ضروٗری چھُنہٕ کہِ یِہوٚے ریٖزن چھُ ہٮ۪کان ٲسِتھ۔ اِنٹرنلی چھِ اِنسان، یُس زَن چھُ، یِتھ پٲٹھۍ مےٚ ووٚن، سایکولجِکل یُس زَن تھِنکِنٛگ چھُ، سوشل چھُ، تَتھ منٛز اِمپیرمٮ۪نٛٹ، اِنٹرنلی، بایولجِکلی، جینیٹِک پرِڈِسپوزِشن چھِ آسان اَڑٮ۪ن۔ تِمَن چھُنہٕ آسان ایٚکسٹرنل ریٖزن کینٛہہ۔ تِمَن ہیٚکہِ آٹومیٹِکلی گٔژھِتھ پریشٲنی، یہِ چھُنہٕ ضروٗری کینٛہہ۔ بٹ اگر أسۍ ڈِپریشن نِمو، ڈِپریشن اگر أسۍ کرو کتھ، تتھ چھِ واریاہ فیکٹرز۔ اِنٹرنل فیکٹر یُس چھُ، بایولجِکل فیکٹر یتھ ونان چھِ أسۍ، یُس وراثتس منٛز، یُس سانٮ۪ن جیٖنن منٛز چھُ، کہِ یُس زن اَسہِ ہیپی ہارمونٕز چھُ جسمس منٛز، چھُ اللہ تعالیٰ ہن اکھ بیلنس اکھ تھٲومٕژ اَسہِ۔ یِم زن نیوٗرو ٹرانسمِٹرز چھِ، أڑۍ نیوٗرو ٹرانسمِٹرز چھِ، یِم ہیپی نیوٗرو ٹرانسمِٹرز چھِ۔ تہٕ یِمن ہٕنٛز یُس زن اگر اَسہِ کٔمی گژھِ، تیٚلہِ چھِ اَسہِ سیڈنس یِوان۔ سُہ چھُ آٹومیٹِکلی گژھان۔ It is not that کہِ أمِس چھُ کانٛہہ ریٖزن، ایٚکسٹرنل ریٖزن۔ واریاہ وٕچھوکھ تُہۍ، یِمن پرٛٮ۪تھ کانٛہہ چیٖز ایویلیبل چھُ، پرٛٮ۪تھ کانٛہہ یُس زن فیسلٹی ایویلیبل چھُ، اِن سپایٹ آف that پرٛٮ۪تھ کانٛہہ چیٖز چھُ، جاب چھُکھ، توتہِ چھِ تِم اکھ ایپِسوڈ کُنہِ ساتہٕ ہٮ۪کان یِتھ تِمن، یَتھ وَنان چھِ أسۍ ڈِپریسِو ایپِسوڈ، یَتھ منٛز تِم پٔرسِسٹنٹلی روزان سیڈ، پریشان، مےٚ حظ چھُ دِل تنگ۔ یوٗجولی چھِ وٲڈ کران تِم یوٗز، مےٚ حظ چھُ دِل تنگ۔ صُبحٲے نِندرِ ؤتھی چھُنہٕ مےٚ وۄندَے یِوان، بہٕ چھُس دَپان، دۄہ کیٛازِ گوٚو سٹارٹ، یہِ کر نیرِ؟ گۄڈٕنِکۍ 4-5 گٲنٛٹہٕ حظ چھِ مےٚ آسان واریاہ سخت، تہٕ بۄچھِ حظ چھَم کَم گٔمٕژ، ہٮ۪کَتھ حظ چھَم کَم گٔمٕژ، اینرجی حظ چھَم کَم گٔمٕژ، یِمَن منٛز خوشی ٲسٕم کران، مَزٕ اوسُم یِوان یِمَن کامٮ۪ن منٛز، تِم کامہِ چھُس نہٕ ہٮ۪کان بہٕ تِتھ پٲٹھۍ کٔرِتھ، اینجاے چھُس نہٕ ہٮ۪کان کٔرِتھ کِہیٖنۍ۔ اگر یہِ روزِ، یِم سِمپٹمٕز، یِم علامات روزَن لگاتار 2 ہفتَن، بیٚیہِ کَرِ سُہ أمِس اِفیکٹ، یُس زَن أمِس رُٹیٖن کٲم کار اوس کَران، اَتھ پٮ۪ٹھ تہِ پیٚیہِ اَثر۔ تَمہِ ساتہٕ چھُ أمِس ضروٗری، یہِ چھُ ڈِپریسِو ایپِسوڈ، کلیئر کٹ چھُ ڈِپریسِو ایپِسوڈ، أمِس چھُ ڈاکٹرس نِش یُن، ڈاکٹر سُنٛد صلاح نیُن تہٕ علاج کرُن اَمہِ خٲطرٕ سٹارٹ۔ ییٚتٮ۪ن چھُ بیٛاکھ اکھ کالر، ؤلِو رَٹو کال۔ ہیلو۔ ہیلو، السلام علیکم۔ وعلیکم السلام۔ ریڈیو کلینک حض۔ اہن حظ، اہن حظ۔ کم صٲب کتہِ پٮ۪ٹھ چھُو بولان؟ مدوَن بانڈی پورہ پٮ۪ٹھٕ۔ ذہنی صحتس مُتعلِق چھُ مےٚ سوال یِتھ کٔنۍ زِ اگر کانٛہہ اِنسان آسہِ جسمٲنی طور لاگر، یا آسہِ تٔمِس کانٛہہ کُنہِ انٛگس کانٛہہ، تہٕ تَمہِ تکلیٖف وجہ سۭتۍ چھا تٔمِس ذہنس پٮ۪وان کانٛہہ اثر؟ اگر پٮ۪وان آسہِ تَمہِ تکلیٖفُک اثر، تیٚلہِ کیٛاہ کرِ سُہ، یُتھ زن تٔمۍ سُنٛد یہِ صحت، یعنی قوت، سونٛچنُک قوت گوٚژھ نہٕ مُتٲثر گژھُن کِہیٖنۍ، مطلب سونٛچِتھ گوٚژھ سُہ بیٚیہِ ہٮ۪کُن پوٗرٕ، تَمہِ خٲطرٕ کیٛاہ ہیٚکہِ کٔرِتھ اِنسان؟ سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ تُہُنٛد۔ اثر پٮ۪وان۔ مےٚ بوٗز تُہُنٛد سوال، بہٕ دِمہٕ تۄہہِ جواب اَتھ۔ تہٕ یہِ چھُ واریاہ اَصٕل کوسچن کہِ اگر کانٛہہ آلریڈی آسہِ ہینڈیکیپ، تٔمِس یا تٔمِس آسہِ کانٛہہ بیٚیہِ کوماربِڈِٹی، بدل کانٛہہ ڈِس آرڈر، میڈِکل ڈِس آرڈر، کیٛاہ تَمہِ سۭتۍ تہِ پٮ۪وان چھُ اثر؟ کیٛازِ یِمن چھُ پانہٕ ؤنۍ لِنک، یُس زَن فِزِکل اِلنٮ۪س چھُ، اَتھ چھِ لِنک وِد مٮ۪نٹل اِلنٮ۪س۔ چاہے سُہ ایکسٹرنل لِنک چھُ، یُس أسۍ سونٛچان چھِ، بہٕ ہٮ۪کہٕ نہٕ وۄنۍ کِہیٖنۍ کٔرِتھ، پَتہٕ تَمہِ سۭتۍ چھِ تٔمِس ذہنی تکلیٖف گژھان، یا اَتھ چھِ اِنٹرنل لِنک تہِ۔ ییٚمۍ ڈِزیٖز ہُہ کٔر، فار ایٚگزامپٕل، اگر کٲنٛسہِ شُگرُک تکلیٖف چھُ، واریاہ سِویَر ڈایبِٹیٖز چھُ، سُے یُس زَن ریٖزن چھُ ڈایبِٹیٖز، سُے ہیٚکہِ مٮ۪نٹل ہیٚلتھ اِشوٗز تہِ کٔرِتھ۔ وۄنۍ مینیج کِتھ پٲٹھۍ چھُ کَرُن؟ مینیج، جیسے کہِ مےٚ ووٚن اَمہِ برونٛہہ تہِ ووٚن مےٚ تۄہہِ کہِ یِم زَن لایف سٹایل ماڈِفِکیشنز چھِ، تِمن منٛز چھِ، تِم چھِ کَرٕنۍ نمبر 1۔ نمبر 2 چھِ ایٚکسرسایزز چھِ، ایٖٹِنٛگ ہیبِٹٕس چھِ بیٹر کَرٕنۍ پَنٕنۍ، فرٛٮ۪نٛڈشِپ چھِ تھاوٕنۍ، کَتھ باتھ چھِ کَرٕنۍ، عیالَس منٛز چھُ روزُن، آیسولیشنَس منٛز چھُنہٕ روزُن کینٛہہ۔ تہٕ یِم چیٖز چھِ یِمو سۭتۍ، یِم زَن مایلڈ سٹرٛٮ۪س چھُ، اَمہِ دادِ سۭتۍ ہٮ۪کَن دوٗر گٔژھِتھ۔ پَتہٕ اگر أمِس زیادٕ باسیو، یعنی کہِ یہِ گوٚو ڈِپریسِو سٹیٹَس منٛز، أمِس چھِنہٕ یِم چیٖز کٔرِتھ تہِ یِوان فٲیدٕ کینٛہہ، کاوسِلِنٛگ کٔرِتھ تہِ چھِنہٕ أمِس فٲیدٕ یِوان، تیٚلہِ چھُ أمِس ضروٗری سایکیٹرِسٹَس نِش گژھُن تہٕ تٔمِس نِش یہِ ٹرٛیٖٹمٮ۪نٛٹ نیُن۔ تۄہہِ کٔروٕ اوٚتام کَتھ اَکھ کہِ ہیپی ہارمونٕز چھِ آسان اَسہِ، یِم اَسہِ خۄش چھِ تھاوان، یِم چھِ کُنہِ ساتہٕ کَم گژھان تہِ اَسہِ منٛز چھِ سیڈنٮ۪س یِوان، اُداسی ہُنٛد سبب چھُ بَنان یہِ۔ یُس یہِ ہیپی ہارمون چھُ، یہِ ہٮ۪کوا أسۍ مینٹین کٔرِتھ یا یہِ ہٮ۪کوا أسۍ اٮ۪نہینس کٔرِتھ یا اٮ۪نکریج کٔرِتھ ہیپی ہارمونزن؟ اگر یِم تہِ بٮ۪مارِ چھُ، مٮ۪نٹل ہیٚلتھ اِشوٗز چھُ، اگر تِم مایلڈ آسن، تھوڑا بہت آسن، مایلڈ اِمبیلنس آسہِ، سُہ ہٮ۪کو أسۍ مینیج کٔرِتھ یِموٕے چیٖزو سۭتۍ۔ فار ایٚگزامپٕل، اَسہِ منٛز چھِ کینٛہہ اینڈورفِنز، تِم چھِ رِلیٖز گژھان اگر أسۍ صُبحٲے واک کرنہِ نیرو، جاگ کرو، ٹھیٖک چھِ حظ؟ کٲنٛسہِ سۭتۍ کرو کَتھ، کانٛہہ کرِ اَسہِ سپوٹِو، یُس زَن اَسہِ ایمپیتھی ہایہِ اَسہِ، تَمہِ سۭتۍ چھِ تِمَن منٛز چینجِز یِوان تِمَن، مگر سُہ چھُ اَپ ٹُو سٔرٹٕن لِمِٹ۔ تَمہِ اَپور چھُ ضروٗری اَتھ میڈِکیشن، یُس زَن اَتھ اٮ۪نہانس کران چھُ، یُس أسۍ میڈِسن چھِ دِوان، سُہ چھُ سُے أسۍ ہیپی ہارمونٕے کران اِنکریٖز، ہیپی نیوٗرو ٹرانسمیٹرٕے کران اِنکریٖز، تاکہِ أمِس یی سیڈنٮ۪س گژھِ أمِس دوٗر۔ تَوَے چھُ پٮ۪وان یِمَن واریاہَس ٹایمَس ٹرٛیٖٹمٮ۪نٛٹ دیُن، کیٛازِ واریاہ چھِ مےٚ پرٛژھان سوال، نہ حظ، اَسہِ کۭتِس کالَس چھُ دوا کھیوٚن؟ اگر تِمَن ڈایبِٹیٖز آسہِ، تِم چھِنہٕ تَمہِ ساتہٕ پرٛژھان کِہیٖنۍ۔ سُہ چھُ سیم اِنسُلیٖن، اِنسُلیٖن چھِ کَم ڈیفِشَنسی تہٕ أمِس چھُ اِنسُلیٖن دیُن یا أمِس چھُ سُہ دوا دیُن، ییٚمہِ سۭتۍ أمِس اِنسُلیٖن اِنکریٖز گژھِ۔ یِتھَے پٲٹھۍ چھُ ییٚتنَس تہِ تی اِشوٗ۔ کینٛہہ پیشَنٹَن چھِ أسۍ ہٮ۪کان دوا بنٛد کٔرِتھ، مگر یِمَن ماڈریٹ ٹُو سِویَر آسان چھُ، تِمَن چھُ ضروٗری واریاہَس ٹایمَس دوا پٮ۪وان کھیوٚن۔ سٮ۪ٹھاہ سا شُکریہ۔ ییٚتٮ۪ن چھُ بیٛاکھ اَکھ کالر، ؤلِو رَٹو کال۔ ہیلو۔ السلام علیکم۔ وعلیکم السلام۔ جناب، غلام نبی چھُس بادم پورِ پٮ۪ٹھ حظ کران عرض۔ غلام نبی صٲب، سوال پرٛژھِو پَنُن۔ آ جناب، حظ اوس یِتھ پٲٹھۍ سوال۔ أزیُک یہِ ماحول وٕچھِتھ چھُنہٕ حظ بَچَن ہُنٛد یا نیٚبرِم ماحول وٕچھان۔ پَتہٕ یہِ بیٚہوان الگ کُٹھِس منٛز موبایل ہٮ۪تھ، پَتہٕ آسان مول بیٚکِس جایہِ۔ یِمے چیٖز کیٛاہ چھِ مےٚ پریشان کران۔ تہٕ دوٚیِم مسلہٕ حظ، منٛزٕ حظ پَتہٕ وُلٹہٕ خیال تہِ یِوان، یَتھ یہِ ماے محبت گوٚو ختم، پَتہٕ لگان سونٛچنَس اِنسان۔ یہِ اوسُم ڈاکٹر صٲبَس وَنُن، اَتھ کیٛاہ علاجات تہٕ اَتھ کیٛاہ کَرو؟ سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ تُہُنٛد کال کرنہٕ باپتھ۔ جواب بوٗزِو ڈاکٹر صٲبَس نِش۔ ہاں، یِم چھِ وَنان، مطلب، یُس زَن اَسہِ وٕنکیٚنَس ماحول چھُ، فون وغیرہ چھُ یوٗز گژھان، یہِ چھُ بوٚڑ تہِ کران، لۄکُٹ تہِ۔ لۄکٹی یٲتۍ چھِنہٕ کران کینٛہہ، بٔڑۍ تہِ چھِ کران۔ ییٚلہِ بٔڑۍ کوٚر، پَتہٕ چھُ کران لۄکُٹ تہِ کران۔ آ۔ گۄڈٕنٮ۪تھ چھِ اَسہِ پانَس منٛز چینج اَنُن۔ اَسہِ چھُنہٕ، ہمیشہِ چھِ اَسہِ اَکھ عادت، أسۍ چھِ بیٚکِس وَنان، ہُمۍ کٔر غلطی، أسۍ چھِنہٕ پانَس کُن اِنٹراسپیکٹ کران کِہیٖنۍ۔ اگر تۄہہِ چینج چھو کَرٕنۍ گَرَس منٛز، تاکہِ یِم مٮ۪نٹَل ہیٚلتھ اِشوٗز گژھن نہٕ کینٛہہ، مایلڈَر یِم فارم چھِ آسان، یِم اَمی وجہ سۭتۍ چھِ گژھان۔ یُس زَن سوشَل فیبرِک چھُ، سُہ چھُ ختم گوٚمُت، فیملی چھِنہٕ اِکوَٹہٕ روزان کینٛہہ۔ یہِ چھُ کَرُن اَسہِ پرٛٮ۪تھ کٲنٛسہِ پنٛنِس پانَس منٛز چینج اَنٕنۍ، تاکہِ یُس زَن یہِ پیرَنٹ چھُ آسان، یہِ چھُ آسان رول ماڈل بَچہٕ سٕنٛدِ خٲطرٕ۔ ڈیفِنِٹلی پیٚیہِ تٔمِس اِمپیکٹ۔ سُہ ترٛایہِ سُہ فون، سُہ یی أمِس نِش، کَرِ کَتھ باتھ، کَرَن یِم پَنُن یہِ شِیر۔ ہُہ چھُ اَکھ نان لِوِنٛگ تھِنٛگ اَکھ۔ یُس زَن فون چھُ، سُہ چھُ نان لِوِنٛگ، اَتھ منٛز چھَنہٕ اِموشنٕز کِہیٖنۍ۔ نیچرلی یُس زَن بَچہِ چھِ، یہِ چھُ تٔمِس خٲطرٕ تہِ پرابلم۔ بیٚیہِ یُس مول موج، تٔمِس خٲطرٕ گٔے ٲستی۔ سُہ چھُ وٕنکیٚنَس ڈِپٮ۪نڈنٹ۔ سُہ چھُ یَژھان مےٚ گژھِ بَچہِ مےٚ سۭتۍ کَتھ کَرُن۔ سُہ ما تہِ کَرِ ہے تٔمِس پَنٕنۍ فیٖلِنٛگٕز شِیر۔ مگر ییٚلہِ نفرٕے اوس کانٛہہ اَتہِ، سُہ کٔمِس سۭتۍ کَرِ؟ فون یُس چھُ، فون چھُ نان لِوِنٛگ تھِنٛگ، اَتھ منٛز چھِنہٕ اِموشنٕز کِہیٖنۍ۔ تہٕ اَمہِ سۭتۍ چھُ بَچَن پٮ۪ٹھ تہِ بُرٕ اثر۔ تِمَن چھُنہٕ اِموشنَل ڈیولپمٮ۪نٛٹ پراپر گژھان کِہیٖنۍ۔ تِمَن یُس اِموشنَل اِنٹیلِجَنس، سُہ چھُ کَم گژھان۔ پرٛٮ۪تھ کانٛہہ چیٖز چھُکھ ریڈی میڈ میلان۔ تِم چھِنہٕ ایفٲرٹ لگاوان کِہیٖنۍ۔ یُس اِنسان ایفٲرٹ لگایہِ، اِنٹریکٹ کَرِ، اِموشنٕز ہیٚچھِ بیٚکِس نِش، سُہ چھُ اِموشنٔلی بَنان پَتہٕ لیٹر آن سٹیبل، تہٕ تٔمِس چھِ لیس چانسز کہِ أمِس ہٮ۪کَن گٔژھِتھ anxiety and depression and stress. That means اَسہِ پَزِ فون شامنَس سایڈَس تھاوُن، عیالَس منٛز بِہُن، پانہٕ ؤنۍ کَتھ کَرٕنۍ، مٲلِس شُرٮ۪ن سۭتۍ، شُرٮ۪ن مٲلِس ماجہِ سۭتۍ، یا اگر گَرَس منٛز نانۍ بٕڈبَب چھُ، بِہُن أکسٕے جایہِ، یِتھ پٲٹھۍ اَسہِ برونٛہہ اوس ماحول۔ کُنسٕے دسترخانَس پٮ۪ٹھ ٲسۍ سٲری بٲژ بیٚہوان، پَتہٕ ٲسۍ أتی ڈِنر ہن کران، لنچ کران یا برٛیک فاسٹ کران۔ تَمہِ پَتہٕ ٲسۍ پانہٕ ؤنۍ کَتھ باتھ کران کہِ آز دۄہَس کیٛاہ کوٚر مےٚ، مےٚ سۭتۍ کیٛاہ سَپُد، مول اوس پَنُن وَنان۔ اگر یِم عادات واپَس یِن، تۄہہِ چھا باسان اَمہِ سۭتۍ پیٚیہِ فرق؟ واریاہ حدس تام پیٚیہِ اَمہِ سۭتۍ فرق۔ کہِ اِنٹریکشن یُتھُے گژھِ شامنَس، دۄہَس کیٛاہ کوٚر، اگر کُنہِ جایہِ کانٛہہ سُچویشن ٲس، ڈِفکَلٹ سُچویشن بَچہِ سٕنٛدِ خٲطرٕ، یہِ وَنہِ مٲلِس، مےٚ کوٚر یہِ فیس، اَمہِ خٲطرٕ کیٛاہ پَزِ ہا مےٚ کَرُن؟ مول وَنٮ۪س، یِتھ پٲٹھۍ اوسُے ژےٚ کَرُن، نیکسٹ ٹایم کَرِ سُہ یہِ۔ نیکسٹ ٹایم سُہ آنسر میلہِ نہٕ تٔمِس موبایلَس پٮ۪ٹھ کِہیٖنۍ، یَتھ منٛز تِم ریٖلٕز چھِ وٕچھان یا باقٕے چیٖز، تِمو سۭتۍ چھُنہٕ اَسہِ اوور آل برٛین گژھان ڈیولپ کِہیٖنۍ، اوور آل مایِنٛڈ چھُنہٕ ڈیولپ گژھان کِہیٖنۍ۔ مایِنٛڈ چھُ گژھان ڈیولپ کہِ اِنٹریکٹ کرنہٕ سۭتۍ۔ یُس زَن اورٕ لِوِنٛگ آسہِ، چاہے سُہ فیملی آسہِ یا فرٛٮ۪نٛڈ آسہِ یا کانٛہہ تہِ آسہِ، ییٚمِس سۭتۍ یہِ کَمفٲرٹیبٕل چھُ کَتھ کرنہٕ خٲطرٕ، یُس أمۍ سٕنٛز کَتھ بوزِ۔ سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ تُہُنٛد۔ ییٚتٮ۪تھ چھُ بیٛاکھ اَکھ کالر، ؤلِو رَٹو بیٛاکھ کال۔ ہیلو۔ السلام علیکم۔ وعلیکم السلام۔ ؤنِو، ؤنِو سوال پَنُن، بہٕ چھُس بوزان۔ اہن حظ، دُعاے خیر۔ کم صٲب کَتہِ پٮ۪ٹھ چھُو بولان؟ بہٕ حظ چھُس جنس خان بیگ پورِ پٮ۪ٹھ، نِوان حجام۔ حجام صٲب، سوال پرٛژھِو۔ یۄس یہِ ذہنی چھُ دباو چھُ گژھان، اہن حظ۔ ذہنی پریشٲنی، اَتھ کیٛاہ چھُ وجہ، یہِ کَمہِ سۭتۍ چھُ ژَلان تہٕ اَتھ کیٛاہ وجہ چھُ؟ سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ فون کرنہٕ باپتھ، بوٗزِو جواب۔ یِمو تہِ کوٚر واریاہ اَصٕل سوال کہِ یُس زَن وجہ کیٛاہ چھُ، اگر کانٛہہ ذہنی پریشان چھُ، اَتھ کیٛاہ وجہ چھُ؟ یِتھ پٲٹھۍ مےٚ ووٚن کہِ اَتھ ہٮ۪کَن ترٛےٚ، یُس زَن أسۍ پرٛزنٹ ماڈل چھُ، اَتھ منٛز چھِ ترٛےٚ reasons, bio, psycho, social model. Biological گوٚو کہِ جیٖنٕز یا ہارمونٕز، یِتھ پٲٹھۍ مےٚ اوتام تہِ تۄہہِ عرض کوٚر۔ دوٚیِم چیٖز چھِ سایکولاجِکَل، یُس مےٚ اوتام ووٚن، اِموشنَل ڈیولپمٮ۪نٛٹ، اِموشنٔلی کانٛہہ سٹیبٕل کوٗتاہ چھُ، أمۍ سٕنٛز اِموشنَل ڈیولپمٮ۪نٛٹ چھا پراپر کِنہٕ نہ؟ أسۍ چھِ کران بچپن پٮ۪ٹھ وَنان، یہِ حظ، أمۍ حظ لٲج کَتھ کَرٕنۍ، أمۍ حظ لٲج کھۄکھٕج کَرٕنۍ، أمۍ حظ لوگ پَکُن، مگر أسۍ چھِنہٕ، یُس زَن اِموشنَل ڈیولپمٮ۪نٛٹَس پٮ۪ٹھ چھِنہٕ أسۍ فوکَس کَران تِتھ پٲٹھۍ کِہیٖنۍ۔ کیٛاہ یہِ چھا، اگر یہِ پرابلِم حظ ترٛاوُن، یہِ چھا ہٮ۪کان ہینڈل کٔرِتھ سُہ کِہیٖنۍ، مینیج کٔرِتھ کِنہٕ نہ؟ تہٕ یہِ کِتھ پٲٹھۍ چھِ ہاوان پَنُن ایٚکسپرٛیشَن، کیٛاہ چھِ کَران یہِ، أمۍ سٕنٛز یُس زَن یہِ اِموشَنٕز چھِ، یہِ چھا نارمَل اِموشَنٕز، یُس أمۍ سٕنٛز اِموشنَل رِیَکشَن یا بِہیویَر چھُ، تَتھ پٮ۪ٹھ چھِنہٕ أسۍ فوکَس کَتھ کَران کِہیٖنۍ۔ اَتھ تہِ چھُ ڈیولپ آسان گژھان، یہِ تہِ چھُ آسان اِنسانَس ڈیولپ۔ گویا کہِ ییٚمہِ ساتہٕ یہِ پراپر ڈیولپمٮ۪نٛٹ، سایکولاجِکَل ڈیولپمٮ۪نٛٹ گژھِ، بیٚیہِ سوشَل فیکٹٲرٕس چھِ، مثال کے طور پر کٲنٛسہِ گٔے کانٛہہ پریشٲنی یِتھَے پٲٹھۍ، گَرِ مکان دوٚد یا جاب چھُس نہٕ کِہیٖنۍ، یا لڑٲے گٔیَس، یا لو افیئر فیلیر چھُ آسان اَڑٮ۪ن۔ لیٹ میریجز چھِ۔ لیٹ میریج، یِمو سۭتۍ چھِ گژھان کٲم، یِم گٔے سوشَل اِشوٗز۔ یِم گٔے سوشَل اِشوٗز۔ مگر یِم سوشَل اِشوٗز تہِ چھِ تیٚلہِ ہٮ۪کان ڈِزیٖز کَرنٲیِتھ، ڈِس آرڈَر کٔرِتھ، ییٚلہِ ہُہ آسہِ آلریڈی أمِس پرٛزنٹ، بایولجِکَل ریٖزن آسہِ پرٛزنٹ یا سایکولجِکَل ریٖزن آسہِ، سایکولجِکلی آسہِ۔ بِلکُل، بِلکُل۔ یَتٮ۪تھ وَنہٕ بہٕ بیٛاکھ اَکھ اِمپاٹنٹ پویِنٛٹ کہِ عام طور چھِ وَنان أسۍ ہے، یہِ ہسا چھِ ییٚمِس یہِ پرابلم گژھان چھِ مٮ۪نٹَل ہیٚلتھ اِشوٗ، سُہ ہسا چھُ کمزور۔ سُہ نہ سا چھُنہٕ ہٮ۪کان لٔڑِتھ اَتھ سۭتۍ کینٛہہ۔ یہِ چھُ بِلکُل غلط۔ یہِ چھُ بِلکُل غلط۔ یُس زَن ڈِزیٖز چھِ، سُہ ہیٚکہِ کٲنٛسہِ تہِ گٔژھِتھ۔ اَسہِ تہِ چھِ یِوان پیشَنٹ، یِمَن پرٛٮ۪تھ کانٛہہ چیٖز چھُ، توتہِ چھِ تِمَن ڈِزیٖز۔ It is not کہِ اِنٹرنٔلی چھُ سُہ ویٖک۔ تَوَے چھُ اَتھ سٹِگما کہِ اگر ہسا بہٕ ایٚکسپرٛیس کَرٕ، مےٚ وَنَن ژٕ چھُکھ اِنٹرنٔلی ویٖک۔ تہٕ سُہ چیٖز چھُنہٕ کِہیٖنۍ۔ یُس زَن واریاہ مٮ۪نٹٔلی سٹرانٛگ تہِ آسان چھُ، تٔمِس تہِ ہٮ۪کان چھِ اِلنٮ۪س گٔژھِتھ۔ بیٚیہِ چھُ بیٛاکھ اَکھ چیٖز یُس اِمپاٹنٹ چھُ، ییٚلہِ أکِس اِنسانَس باسان چھُ، یہِ چھُ اِموشنٔلی ویٖک ہیوٚتمُت گژھُن، یا تٔمِس چھُ باسان پننہِ جایہِ مےٚ چھُ دِل تنگ، سُہ چھُنہٕ یَژھان کَتھ کَرُن، تٔمِس چھُ سٹرٛٮ۪س باسان۔ ییٚتہِ چھُ اَسہِ عام لفظ اَکھ تھوٚومُت دٮ۪ماغَس منٛز، یُس أسۍ عام بوزان چھِ، مےٚ ہسا گوٚو ڈِپریشن۔ یُس یہِ ڈِپریشن لفظ چھُ، کیٛاہ اَمِچ ڈیفِنِشن چھا یی؟ کِنہٕ ڈِپریشن چھُ بیٛاکھ اَکھ چیٖز اَتھ تہٕ یہِ چھُ بدل اَکھ چیٖز؟ نہ، ڈِپریشن چھُ بالکل الگ۔ اَمیُک مطلب گوٚو نہٕ کہِ تۄہہِ آسہِ کُنہِ جایہِ، کانٛہہ اوس ایکسپیکٹ کران مےٚ ہسا یِن 70% مارکس یا 80%، أمِس آیہِ 50%، یہِ گوٚو ہارڈلی پاس، تہٕ پتہٕ گژھِ أمِس سیڈنیس کینٛژس ٹایمس، یہِ گژھِ پریشان، تہٕ أمِس روزِ کینٛژس ٹایمس اَمیُک سٹرٛس۔ تہٕ یہِ چھُ جسٹ سٹرٛس، یَتھ وَنان چھِ أسۍ یوٗسٹرٛس، نیکسٹ ٹایم کَرِ یہِ اَصٕل پرفارم۔ Better perform. تہٕ مگر ڈِپریشن چھُ اکھ الگ چیٖز اکھ، یہِ چھِ ڈِزیٖز۔ اہن حظ۔ یہِ چھُ، اِنسان چھُ کران کوٗشِش تہِ، پننہِ جایہِ کرِ اِنسان کوٗشِش تہِ، مےٚ گژھِ ہے موٗڈ ٹھیٖک گژھُن۔ مُختٔلِف، یُس زَن یہِ حرکت کرِ یہِ، تاکہِ مےٚ گژھِ ہے یہِ ٹھیٖک گژھُن، مگر أمِس گژھِ نہٕ یہِ سیڈنیس دوٗر کینٛہہ۔ أمِس گژھِ نہٕ، یُس زَن أمِس اِنٹرٛسٹ ختم چھُ گوٚمُت، دِلچسپی ختم چھِ گٔمٕژ، یُس زَن أمِس شوق ووق ختم چھِ گٔمٕتۍ، یہِ روزِ أمِس واریاہَس ٹایمَس۔ اہن حظ۔ اَمہِ سۭتۍ پیٚیہِ أمِس کامہِ پٮ۪ٹھ اثر۔ تَمہِ ساتہٕ چھُ یہِ ڈِپریشن۔ ادروایز چھُنہٕ أسۍ وَنان ڈِپریشن۔ سیڈنیس چھُ یوٗنیورسل فِنامِنا۔ یہِ چھُنہٕ، جیسے مےٚ ووٚن، سٹرٛس، سیڈنیس چھُ، پریشان گژھُن چھُ، یہِ چھُ نارمل فِنامِنا۔ یہِ چھُنہٕ ایبنارمل، مگر اپ ٹُو سٔرٹن لِمِٹ۔ اگر یہِ کنٹِنیوس روٗد تہٕ بیٚیہِ پیوٚو اِفیکٹ، روٹیٖن لایفہِ پٮ۪ٹھ پیوٚو اِفیکٹ۔ لایف گٔے ڈِسٹرب۔ لایف گٔے ڈِسٹرب، چاہے سُہ آکِپیشن أمۍ سٕنٛز آسہِ یا پٔرسنل لایف أمۍ سٕنٛز آسہِ، یا سوشل لایف۔ یِمو منٛز گٔے یِم اِفیکٹ۔ یہِ چھُنہٕ، یُتھ یہِ کران اوس، کٲم اوس کران، تِتھ پٲٹھۍ چھُنہٕ وۄنۍ کران کینٛہہ۔ ٹھیٖک۔ یا کٲم اگر کران تہِ، یہِ چھُ باے فورس کران۔ دِلہٕ سان چھُنہٕ کٲم کران کینٛہہ۔ تہٕ تَمہِ ساتہٕ چھُ یہِ ڈِپریشن بنان۔ سامعیٖن، تُہۍ چھِو بوزان پروگرام ریڈیو کلینک، تہٕ ریڈیو کلینکس منٛز چھِ آز أسۍ سال أنۍ مٕتۍ ڈاکٹر نظام الدین صٲب، یِم کنسلٹنٹ چھِ psychiatrist, Advanced Centre for Mental Health and Addiction Medicine, SKIMS Medical College, یَتھ أسۍ JVC چھِ وَنان۔ ڈاکٹر صٲب، یُس یہِ سٹرٛس آو أکِس، ییٖتۍ ؤری وٲتۍ تۄہہِ پریکٹس کران، تۄہہِ وٲژ ییٖژ ؤری وٕچھان کٔشیٖرِ منٛز چھِ ڈِفرنٹ اِشوٗز مٮ۪نٹل ہیٚلتھس مُتعلِق۔ میکسِمم اِشوٗز کمن چھِ گژھان؟ فیٖمیلن، میل اڈلٹس کِنہٕ بچہِ؟ کتٮ۪ن چھِ دِقت؟ اِشوٗز چھِ ساروِین آلموسٹ ہی ہی گژھان۔ بہٕ وَنہٕ نہٕ، حالانکہِ یُس زَن فیٖمیلز چھِ یا چایلڈ چھُ، یہِ چھُ ہاے رِسک گرُپ۔ اہن حظ۔ تہٕ أمِس چھَنہٕ ایکسیس یا ایکسپریس کرنُک چھُنہٕ أمِس سُہ سٹیٹس آسان تِتھ پٲٹھۍ کینٛہہ۔ تہٕ ادروایز چھُ یہِ گژھان ساروِین، یہِ گژھِ ایڈلٹن منٛز تہِ، یہِ گژھِ میلن منٛز تہِ، یہِ گژھِ فیٖمیلن منٛز تہِ، یہِ گژھِ چِلڈرن، یہِ گژھِ ایلڈرلی پاپولیشن، یہِ چھُ پرٛٮ۪تھ کٲنٛسہِ، یہِ چھُ یوٗنیورسل، یہِ چھُنہٕ پٔرٹِکیوٗلر گرُپ کران یہِ کہِ ٹارگیٹ۔ البتہ یِم ہاے رِسک گرُپ چھِ، تِمن چھُ پٮ۪وان زیادٕ خیال تھاوُن کہِ تِمن چھُ پٮ۪وان زیادٕ اٹینشن دیُن۔ مطلب، ہاے رِسک گرُپ گوٚو، مطلب، اگر بچہِ چھُ، بچس چھِ پنٕنۍ کینٛہہ اِشوٗز which are specific, یِم تٔمۍ سٕنٛدِ خٲطرٕ سپیسفِک چھِ۔ تہٕ دوٚیِم چیٖز چھُ، سُہ چھُنہٕ ہٮ۪کان ایکسپریس کٔرِتھ کِہیٖنۍ، یِتھ پٲٹھۍ اکھ بوٚڑ کرِ ایکسپریس یا پانے گژھِ ڈاکٹرس نِش۔ تٔمِس چھُ تھرٛوٗ گۄڈٕ پیرنٹن وَنُن، پتہٕ نِن تٔمِس پیرنٹ۔ سو تِم چھِ ہاے رِسک گرُپس۔ یِتھے پٲٹھۍ چھِ فیٖمیلز، یِم نہٕ پنُن پان ایکسپریس چھِ ہٮ۪کان کٔرِتھ کِہیٖنۍ، بیٚکِس گرس منٛز چھِنہٕ ہٮ۪کان تِم پنُن پان ایکسپریس کٔرِتھ، تِم چھِ ہاے رِسک گرُپ۔ یا ایلڈرلی یُس ڈِپینڈنٹ چھُ، ایلڈرلی پاپولیشن چھےٚ، سُہ چھُ ڈِپینڈنٹ۔ یا کُنہِ ساتہٕ، فار ایگزامپل، یُس زَن تھیٖم چھُ اَمِچ، اَمہِ ورلڈ مٮ۪نٹل ہیٚلتھ ڈے، سُہ چھُ access to services, mental health in catastrophes and emergencies۔ کیٹاسٹرافیز and emergencies زَن چھِ، تِمَن منٛز تہِ چھِ اَسہِ، یہِ چھُ ہاے رِسک گرُپ اَتٮ۪تھ۔ یُس ڈِسپلیس گوٚو، فار ایگزامپل، فلڈ آیہِ کُنہِ جایہِ، تَتٮ۪تھ گٔے پاپولیشن ڈِسپلیس، یہِ چھُ ہاے رِسک گرُپ، اَتھ چھُ اَسہِ زیادٕ خیال تھاوُن۔ تہٕ یِم چھِ کینٛہہ ہاے رِسک، ادروایز یہِ چھُ ساروِین، یہِ چھُنہٕ ضروٗری یہِ پٔرٹِکیوٗلر گرُپ کَرِ یہِ زیادٕ ٹارگیٹ۔ اچھا ڈاکٹر صٲب، ییٚمہِ ساتہٕ یہِ بچن منٛز، خاص کر یوٗتھس منٛز ییٚمہِ ساتہٕ سٹرٛس یِوان چھُ، تِم چھِ پتہٕ کُنہِ نتہٕ کُنہِ چیٖزُک سہارٕ ہٮ۪وان۔ یُس یہِ سہارٕ ہیوٚن چھُ، یہِ کتھ حدس تام چھُ صحیح تہٕ کتھ حدس تام چھُ یہِ خطرناک؟ وٕچھ حظ، ییٚمہِ ساتہٕ تہِ کانٛہہ سٹرٛس چھُ، اگر أسۍ ڈِس آرڈرٕچ کتھ کرو نہٕ کینٛہہ، أسۍ کرو جسٹ سٹرٛسٕچ کتھ۔ ییٚمہِ ساتہٕ تہِ کٲنٛسہِ یِوان چھُ، تَمہِ پتہٕ چھُ یہِ اتھ خلاف لڑان۔ اتھ خلاف لڑنُک یُس زن أمِس سُہ میکنزم چھُ، اہن حظ، یا بِہیویَر چھُ یا ایکشن یُس نِوان چھُ، تتھ چھِ ونان کوپِنگ۔ تتھ چھِ ونان کوپِنگ۔ اہن حظ۔ کوپِنگ ہیٚکہِ پازِٹِو تہِ ٲسِتھ، نیگیٹِو تہِ ٲسِتھ۔ فار ایگزامپل، اگر کانٛہہ بچہِ فیل گوٚو، یہِ کرِ وۄنۍ کوٗشِش، نہ، مےٚ چھُ پرُن زیادٕ، پٔتمہِ لٹہِ کھۄتہٕ چھِ مےٚ محنت زیادٕ کرٕنۍ، گوٚو أمِس آو اکھ پازِٹِو کوپِنگ۔ یا یہِ کرِ تِم ایکٹِوِٹیٖز ییٚمہِ سۭتۍ أمِس موٗڈ ایلیویٹ گژھِ، رادر دین یہِ بیٚہہِ أنٛدرٕ کنہِ کمرس منٛز، تہٕ یِم گٔے پازِٹِو کوپِنگ۔ ٹھیٖک چھِ حظ؟ پتہٕ چھُ نیگیٹِو کوپِنگ۔ نیگیٹِو کوپِنگ گٔے سُہ کوپِنگ کہِ سُہ چھُ أمِس ٹیمپرری ریلیف دِوان، مگر لانگ ٹرم چھُ أمِس خٲطرٕ سُہ واریاہ ہیزارڈس، پرابلمیٹک، نۄقصان دہ۔ فار ایگزامپل، اگر کانٛہہ بچہِ چھُ پریشان یا کانٛہہ تہِ چھُ پریشان، یہِ کرِ سموکنگ سٹارٹ۔ یوٗجولی چھِ وَنان، مےٚ حظ چھِ سگریٹ سۭتۍ تھوڑا پتہٕ یِہوٚے ریلیف ہیوٗ میلان۔ سُہ چھُ ٹیمپرری ریلیف، لانگ ٹرم چھِ سگریٹس واریاہ نۄقصان۔ اگر أسۍ وٕچھو، کانٛہہ فٲیدٕ چھُنہٕ اگر أسۍ وٕچھو سگریٹس۔ یِتھَے پٲٹھۍ کانٛہہ چھُ ڈرگ ابیوٗزس منٛز گژھان۔ یہِ چھُ یژھان أمِس، یُس زَن أمِس ہُہ سٹرٛٮ۪س اوس، أمِس آیہِ نہٕ سمجھ کہِ مےٚ کیٛاہ چھُ کَرُن، پازِٹِو کوپِنٛگ کِتھ پٲٹھۍ چھِ۔ نہ، ییٚمہِ ساتہٕ أمِس سٹرٛٮ۪س اوس، ایٚکٕسپٲرٹ اوپیٖنِیَن نی نہٕ أمۍ تَمہِ ساتہٕ کینٛہہ، کَوسِلَرَس نِش گوٚو نہٕ کہِ مےٚ کیٛاہ پَزِ کَرُن، دوستَس سۭتۍ یُس زَن أمِس تھوڑا ہیٚچھنایہِ، گایِڈ کَرِ ہے، ہیوٚک نہٕ کٔرِتھ کِہیٖنۍ۔ نتیٖجہٕ چھِ نیران، أمِس چھُ کانٛہہ سُہ دوست سَمکھان یُس أمِس وَنان چھُ، اگر حظ ژٕ یہِ ڈرٛگ کَرَکھ استعمال، اَمہِ سۭتۍ میلہِ خوشی۔ سُہ چھُ ٹیمپرری، سُہ چھُ أمِس ایسکیپزم، تَتھ چھِ وَنان ایوایڈنس۔ یُس یہِ ایوایڈنس بِہیویَر چھُ، یہِ چھُ نیگیٹِو کوپِنٛگ منٛز یِوان، یہِ چھُ واریاہ نۄقصان دہ۔ بیٚیہِ چھُ یہِ وقتی طور باسان أمِس مےٚ میوٗل ریلیف، مگر لانگ ٹرم چھُ یہِ تباہ تہٕ برباد گژھان۔ أکِس یوٗتھَس کَتٮ۪ن گژھِ فِکرِ تَرُن کہِ بہٕ چھُس تَتھ لایفہِ ہِنٛدِس سٹیجَس پٮ۪ٹھ، سٹرٛٮ۪س گوٚو ٹھیٖک، مگر تٔمِس کَتٮ۪ن تَرِ فِکرِ بہٕ چھُس تَتٮ۪ن سٹیجَس پٮ۪ٹھ ووتمُت، ییٚتٮ۪ن مےٚ کٲنٛسہِ ایٚکٕسپٲرٹ سٕنٛز مدد پَزِ رَٹٕنۍ؟ یہِ کَتٮ۪ن باسہِ أمِس، أمِس کَتٮ۪ن گژھِ فِکرِ پانَس تَرُن کہِ بہٕ چھُس ذہنی طور چھُس نہٕ بہٕ ٹھیٖک کینٛہہ؟ وٕچھ حظ، یِتھ پٲٹھۍ مےٚ ووٚن، یُس زَن یہِ پٔرفارم اوس کَران، پٔرفارمنس ٲس أمِس، اَتھ گٔے أمِس منٛز ڈِکلاین۔ ٹھیٖک چھِ حظ؟ یہِ چھُ اِرِٹیبٕل روزان، یہِ چھُنہٕ سکوٗل گژھان تِتھ پٲٹھۍ کینٛہہ، یا أمِس چھُ نِندرِ منٛز چھِ أمِس پرابلمٕز گژھان۔ کمفرٹیبٕل سلیٖپ، اَڑٮ۪ن آسہِ چھُ نِندٕر یِوان برابر، مگر تِم چھِ وَنان، اَسہِ حظ اوس نہٕ فرٛٮ۪ش، صُبحٲے ؤتھۍ أسۍ، أسۍ ٲسۍ نہٕ فرٛٮ۪ش کِہیٖنۍ۔ یا یُس زَن أمِس دوستی چھِ، سُہ چھُ أمِس ختم گژھان وارٕ وارٕ، یہِ چھُ آیسولیشنَس کُن گژھان، صاف صفٲیی کُن چھُس کم روزان دھیان۔ ٹھیٖک چھُ، نیگیٹِو تھِنکِنٛگ چھَس یِوان، نیگیٹِو تھاٹٕس، أمِس چھُنہٕ یہِ باسان ڈارک، خبر پگاہ کیٛاہ گژھِ، بہٕ ہٮ۪کا کٔرِتھ، بہٕ وۄترا کِنہٕ نہ۔ یِم چیٖز ییٚمہِ ساتہٕ تہِ أمِس باسان، أمِس چھُنہٕ مانٕنۍ یہِ پَنٕنۍ ویٖکنٮ۪س کینٛہہ۔ أمِس چھِ یِم سِمپٹمٕز رِکَگنایز کَرٕنۍ، یِم علامات چھِ أمِس رِکَگنایز کَرٕنۍ، یِم چھِ وارنِنٛگ ساینٕز أمۍ سٕنٛدِ خٲطرٕ۔ یِم کَرَن أمِس push towards positive as well as negative copings کُن۔ پازِٹِو کوپِنٛگ گوٚو، یہِ گژھِ ہے ڈاکٹرَس نِش، مےٚ کَر حظ علاج۔ یہِ چھِ اَکھ، اَتھ چھِ وَنان گرٛیڈ 6 اِنسایٹ، یعنی کہِ أمِس چھِ اِنسایٹ پوٗرٕ، یہِ چھِ رِکَگنایز کَران مےٚ چھِ دود تہٕ بہٕ گژھٕ ڈاکٹرَس نِش۔ بیٛاکھ گوٚو کہِ ییٚلہِ نہٕ اِنسایٹٕے آسہِ، یہِ کَرِ نیگیٹِو کوپِنٛگ، أمِس باسہِ تَمہِ سۭتۍ وقتی طور فرق، مگر لانگ ٹرم گژھِ أمِس اِشوٗز تَمہِ سۭتۍ۔ ڈاکٹر صٲب، ییٚمہِ ساتہٕ یِم اِشوٗز آیہِ أکِس جوانَس منٛز یا أکِس بُزرگَس منٛز، کٲنٛسہِ منٛز تہِ ہٮ۪کَن کُنہِ تہِ ساتہٕ یِم اِشوٗز یِتھ، اگر یِم اِشوٗز آیہِ، أمِس پَزِ گۄڈٕ رجوٗع کَرُن أکِس سایکیٹرسٹَس نِش کِنہٕ أکِس کاوسلرَس نِش؟ یہِ کٔمِس نِش گژھِ گۄڈٕ گژھُن؟ سُہ چھُنہٕ اَتھ کرٛایٹیٖریا کِہیٖنۍ، یہِ گژھِ کٲنٛسہِ تہِ نِش یُس أمِس ایٖزی ایٚکسیس، ایٚکسیسِبِلٹی، جیسے مےٚ ووٚن کہِ access to treatment, it is a، مطلب، it is your right, when it comes to the mental health. یہِ گژھِ کٲنٛسہِ نِش تہِ، یُس أمِس نزدیٖک آسہِ۔ سُہ اگر سایکالجِسٹ تہِ آسہِ، سُہ کَرِ أمِس ڈایریکٹ، اگر تٔمِس باسہِ کہِ أمِس چھِ میڈِکیشنٕچ ضوٚرَتھ، سُہ کَرِ أمِس پانَے ڈایریکٹ سایکیٹرسٹَس نِش۔ أمِس چھُنہٕ ڈایریکٹ گۄڈَے یُن سایکیٹرسٹَس نِش۔ ہاں، اگر أمِس سیٖویَر اِلنٮ۪س ٲس، سُسایڈیلٹی ٲس، واریاہ وٕچھِو تُہۍ، اَڑٮ۪ن چھِ آسان suicidal thoughts, death wishes, hopelessness, helplessness, morning symptoms، یِتھ پٲٹھۍ مےٚ ووٚن، صُبحٲے آسنَس زیادٕ یِم یِوان سِمپٹمٕز۔ أمِس پَزِ سیوٚدُے سایکیٹرسٹَس نِش گژھُن، تیٚلہِ چھِ أمِس سیوٚدُے میڈِکیشن سٹارٹ کَرُن، أمِس چھُنہٕ ویٹ کَرُن کینٛہہ، کیٛازِکہِ اگر کٲنٛسہِ ہوپلیسنٮ۪س اوس، ہیلپلیسنٮ۪س، وٲرتھلیسنٮ۪س، یِم چھِ اِنِشَل سٹیجز فار سیوسایڈ۔ تَمہِ پَتہٕ چھِ یِوان، ییٚلہِ اَتھ نااُمیٖدی گژھِ، تَمہِ پَتہٕ چھِ اَکھ سٹیج یِوان یَتھ منٛز اَٹٮ۪مپٹ کَران چھِ اِنسان۔ اوکے۔ ہاں۔ تہٕ أمِس پیشَنٹَس پَزِ ڈایریکٹ، اِوٕن یِم پیشَنٹ چھِ أسۍ ایڈمِٹ کَران۔ یہِ چھِ سانہِ خٲطرٕ ایپینڈِسایٹس۔ اچھا۔ یِتھ پٲٹھۍ ایپینڈِسایٹس ایمرجنسی منٛز أسۍ آپریٹ کَران چھِ، اگر أمِس ایکیوٗٹ رپچر گژھن وول آسہِ۔ یہِ چھُ تِتھَے پٲٹھۍ، یِتھ پٲٹھۍ سُہ رپچر ایپینڈِکس ہسا گوٚو، پَرٕ أنٛدرَم ہسا گوٚو رپچر، یہِ ہسا چھُ ایڈمِٹ کَرُن، یہِ ہسا چھِ وٕنی سرجری کَرٕنۍ۔ سیوسایڈل پیشَنٹ، ییٚمِس سیوسایڈل آیڈِییشن آسہِ، سُہ چھُ سانہِ خٲطرٕ ایپینڈِسایٹس پیشَنٹ۔ سُہ چھِنہٕ أسۍ ایڈمِٹ کَران۔ یہِ سَمجھُن کہِ أکِس شخصَس منٛز، یا خاص کر بَچَن ہٕنٛز اگر أسۍ کَتھ کَرو، کیٛازِ کہِ آز کَل چھُ یوٗتھ سون واریاہ تیز، ذہنی طور تہِ، باقٕے رفتار چھِ تِمو زِندگی منٛز واریاہ تیز روٗدمُت، کیٛازِ تیز گٔے رفتار زِندگی ہٕنٛز۔ یُس سون یوٗتھ چھُ، یِمَن چھِ کانٛہہ اِشوٗز آسان، یِم پَزنا أکِس پیرَنٹَس پویِنٛٹ آوُٹ کَرٕنۍ؟ نَتہٕ چھِ نارمٔلی ییٚتہِ وٕچھان، پیرَنٹ چھُ وٕچھان بَچَس منٛز ہسا گٔے کینٛہہ تبدیٖلی، چھُ ڈِفرَنٹلی بِہیو کَران، تِم چھِ تُلان تہٕ نِوان أمِس پیٖر صٲبَس نِش، أمِس دیٛاناوو گۄڈٕ پھۄکھ۔ اَتھ بارَس منٛز ؤنۍتو، یہِ کَتھ حدس تام چھُ خطرناک أمِس بَچَس خٲطرٕ، اگر نہٕ یہِ اِمِجیٹلی، اِنِشٔلی اگر نہٕ یہِ ڈاکٹرَس نِش ووت، أمِس پٮ۪ٹھ کیٛاہ اثر ہیٚکہِ پٮ۪تھ تہٕ یہِ کوٚت واتہِ؟ بہٕ چھُس تُہُنٛد شُکُر گُزار کہِ تُہۍ چھِو یِم ایویرنیس پروگرام کران۔ یہِ چھُ واتان دوٗر دوٗر علاقن منٛز، ییٚتٮ۪تھ نہٕ ایکسیسِبِلٹی چھےٚ کینٛہہ۔ تَتہِ چھُ یِوان لُکن سمجھ کہِ یِم سِمپٹمٕز، یِم ہسا چھِ دادِ چہِ علامات، کہِ یہِ ہسا چھُ اَسہِ ڈاکٹرس نِش نیُن ضروٗری۔ اَمی سۭتۍ چھِ گژھان ایویرنیس۔ بیٚیہِ چھِ زٕ ترٛےٚ چیٖز وَنان۔ اَتھ منٛز چھُ رول پیرنٹ سُنٛد تہِ، اَتھ منٛز چھُ رول ٹیٖچرٕ سُنٛد تہِ، اَتھ منٛز چھُ رول برٛدرٕ سُنٛد تہِ، سِسٹر ہُنٛد تہِ، اَتھ منٛز چھُ رول نیبر سُنٛد تہِ، ہمسایہِ سُنٛد تہِ، اَتھ منٛز چھُ رول فرٛٮ۪نٛڈ سُنٛد تہِ۔ ییٚمِس تہِ یہِ پتہ آسہِ کہِ یہِ ہسا چھِ سِمپٹمٕز، أمِس ہسا چھِ أکِس علامات، اَکہِ خاص تکلیٖفٕکۍ علامات، یا أمِس ہسا چھِ چانسِز کہِ أمِس آسہِ مٮ۪نٹل ہیٚلتھ اِشوٗز، سُہ گژھِ یِمن گایِڈ کرُن۔ اگر نہٕ ہُمن پانہٕ اویرنیس آسہِ کینٛہہ، سُہ گژھِ یِمن پراپرلی گایِڈ کرُن کہِ یِمن کوٚت چھُ گژھُن، رادر دین کہِ جسٹ یِمن دِن، دیٛاناوَن پھۄکھ أمِس تہٕ یِم دَپَن أمِس، اَمہِ سۭتۍ ہسا گژھِ فرق۔ کیازِ یِم چھِ أمِس سِمپٹمٕز، علامات اَکہِ ڈِزیٖزٕکۍ، یَتھ أسۍ دوا چھِ دِوان، سُہ چھُ گژھان پَتہٕ ٹھیٖک۔ تہٕ تَتھ صوٗرتَس منٛز چھُ أمِس ضروٗری کہِ یِم کَرَن، نِن ہیٚلٕپ، چاہے پیرنٹ کَرِ، پیرنٹ سُنٛد رول چھُ اَتھ منٛز، یا ٹیٖچر سُنٛد رول چھُ اَتھ منٛز، یا نیبر سُنٛد رول، یا فرٛٮ۪نٛڈ سُنٛد رول چھُ۔ ڈاکٹر صٲب، ہر کٲنٛسہِ مٮ۪نٹل ہیٚلتھس خٲطرٕ چھا دواہٕے آسان دیُن کِنہٕ دوا ورٲے تہِ ہٮ۪کون ٹھیٖک کٔرِتھ؟ نہ، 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 جسٹ یِتھ پٲٹھۍ مےٚ ووٚن نا تۄہہِ کہِ یُس زَن مایلڈ ڈِسٹرٛٮ۪س آسہِ ٹُو سَم ایٚکسٹٮ۪نٛٹ، سُہ ہیٚکہِ مٮ۪نیج گٔژھِتھ اَسہِ کَوسِلِنٛگ سۭتی۔ کَوسِلِنٛگ چھُ سٹاٹ گژھان، پیرنٹ ہیٚکہِ بَچَس کَوسِلِنٛگ کٔرِتھ، فرٛٮ۪نٛڈ ہیٚکہِ کٔرِتھ کَوسِلِنٛگ، نیبر ہیٚکہِ کَوسِلِنٛگ کٔرِتھ، ٹیٖچر ہیٚکہِ کَوسِلِنٛگ کٔرِتھ۔ تہٕ تَمے موٗجوٗب اوس اَسہِ ٹارگیٹ ییٚمہِ لَٹہِ کوٚرمُت ٹیٖچرَن ہُنٛد تہِ، تاکہِ تِمَن یی تھوڑا آیڈیا کہِ أسۍ کِتھ پٲٹھۍ کَرو آیڈٮ۪نٹِفاے، کیٛازِ یِم چھِ یِم اِلنیسٕز، یِمَن چھِ وَنان، یِم چھِ یوٗجؤلی بیڈ ہیبِٹس۔ اہن حظ۔ یِم اگر فار ایٚگزامپٕل کٲنٛسہِ تھَم سَکِنٛگ آسہِ، نیل بایٹِنٛگ آسہِ یا پیشاب آسہِ ژَلان نیٖرِتھ، أسۍ چھِ وَنان یِم ہسا چھِ بیڈ ہیبِٹس۔ یِم چھِنہٕ بیڈ ہیبِٹس بیسِکلی کینٛہہ۔ یہِ چھِ in reaction to some stress. Okay. یہِ چھِنہٕ ہنٛگہٕ تہٕ منٛگہٕ بَچہِ کران کینٛہہ۔ ڈاکٹر صٲب، اَسہِ چھِ واریاہ بَچہِ وٕچھمٕتۍ یِمَن یہِ افسوٗس چھُ زِندگی منٛز کہِ بہٕ چھُس نہٕ خوٗبصوٗرت کِہیٖنۍ، بہٕ چھُس نہٕ اَصٕل شکلہِ ہُنٛد کینٛہہ۔ یہِ کیٛاہ سٹرٛٮ۪سا چھُ یَتھ یہِ اِنسانَس گژھِ رِیَلایز کہِ بہٕ چھُس نہٕ خوٗبصوٗرت کِہیٖنۍ؟ وٕچھ حظ، اگر أسۍ اِنسان نِموکھ، یُس زَن اللہ تعالیٰ ہَن پٲدٕ چھِ أسۍ کٔرمٕتۍ، یہِ اَسہِ چھُ پرٛٮ۪تھ کٲنٛسہِ اِنسانَس چھِ اَکھ کینٛہہ کالٹیٖز آسان، کینٛہہ ڈِس ایڈوٮ۪نٹیجِز آسان۔ It's a universal phenomenon. یہِ چھُ اَسہِ انڈرسٹینڈ کَرُن، پرٛٮ۪تھ کٲنٛسہِ چھُ پننہِ پننہِ جایہِ یہِ انڈرسٹینڈ کَرُن کہِ کانٛہہ سٹرٛٮ۪نٛگتھ آسہِ تٔمِس۔ اگر تٔمِس باسان چھُ ظٲہری طور چھُس نہٕ بہٕ خوٗبصوٗرت چھُس، مگر اِنٹرنلی ہیٚکہِ سُہ تَتھ کاوُنٹر کٔرِتھ، سُہ ہیٚکہِ سُہ پَنٕنۍ پَڑھٲے اِمپرٛوٗ کٔرِتھ، پَنٕنہِ کامہِ ہیٚکہِ سُہ اِمپرٛوٗ کٔرِتھ۔ تَمہِ سۭتۍ میلہِ تٔمِس سُہ اَکھ سیٹِسفیکشَن اَکھ۔ تہٕ یوٚتام زَن یہِ تعلُق چھُ کہِ بہٕ چھُس نہٕ خوٗبصوٗرت، یا یِم تِم شیٖشہٕ وٕچھان چھِ وارٕ وارٕ، اگر تُہۍ تِمَن ہُنٛد ذِکِر چھِو کَران، تَتھ چھِ وَنان باڈی ڈِسفارمِک ڈِس آرڈَر۔ تَتھ منٛز چھُ اِنسانَس اَکھ آیڈیا آسان، ذہنَس منٛز خیال یِوان بار بار، مےٚ چھِنہٕ نَس ٹھیٖک، أچھ چھُنہٕ ٹھیٖک، یا بَم چھَنہٕ ٹھیٖک، یا لِپٕس چھِنہٕ ٹھیٖک، یا فیس یا باڈی ویٹ، اَتھ مُتعلِق۔ تَتھ چھِ وَنان باڈی ڈِسفارمِک ڈِس آرڈَر۔ تہٕ تَتھ چھُ تیٚلہِ تٔمِس ایٚکٕسپٲرٹَس نِش یُن، سُہ دی تٔمِس ٹرٛیٖٹمٮ۪نٛٹ۔ اَتھ چھِ پٔٹِکیوٗلَر سایکوتھراپی یِوان کرنہٕ، تہٕ تَمہِ خٲطرٕ چھُ تٔمِس ایٚکٕسپٲرٹَس نِش یُن ضروٗری۔ ٹھیٖک۔ سٲنۍ یِم آز کل بَچہِ چھِ، یِم آز کل کَمپِٹِٹِو ایٚگزامَن خٲطرٕ تیٲری کران چھِ، تِمن منٛز چھُ اکھ کانفِڈنس لیول آسان تھوڑا کم پہمتھ، ییٚتٮ۪ن تِم تھوڑا سا کھوٗژمٕتۍ چھِ آسان۔ یہِ کانفِڈنس لیول بوٗسٹ کرنہٕ خٲطرٕ چھا کانٛہہ ایٚکزرسایز، چھا کانٛہہ تیُتھ ٹرٛیٖٹمٮ۪نٛٹا یُس اکھ بچہِ یا اکھ پیرنٹ أمِس بچس سۭتۍ ہیٚکہِ کٔرِتھ؟ گۄڈٕنِچی کَتھ وَنہٕ بہٕ کہِ اَسہِ چھُ کَنسیپٹ، یُس حظ میتھڈ چھُنہ پَرناونُک میتھڈ، یا یُس زَن فیملی چھےٚ، پیرنٹس چھِ، تِمن ہُنٛد یُس زَن ایپروچ ٹُوٲرڈٕس چِلڈرن، یِم چھِ وَنان کہِ یِم گریڈس فوکس کران۔ Percentage, yes. Percentage, اَتھ پٮ۪ٹھ چھُنہٕ فوکس کَرُن پٔرسنٹیج پٮ۪ٹھ کہِ یہِ چھا أمِس فٔسٹ ڈِوِجن آوا، أمِس ڈِسٹِنٛکشن آوا، أمِس کیازِ گٔے 2 نمبر کم، 3 نمبر کم۔ أسۍ چھِ فوکس کران یِمن پٮ۪ٹھ، یِمن چیٖزن پٮ۪ٹھ۔ یُس یہِ میتھڈ چھِ ایسسمنٹُک، یہِ چھُنہٕ صحیح میتھڈ کینٛہہ۔ اَسہِ چھُ یِتھ پٲٹھۍ مےٚ ووٚن کہِ اگر أسۍ نِکھارون بچہِ، أمِس گژھِ باسُن پڑھٲے انجایمنٹ، أمِس گژھِ انٹرسٹ، کیوٗریاسِٹی ڈیولپ گژھٕنۍ۔ رایٹ۔ ہمیشہِ چھِ أسۍ ڈِسپلیسمنٹ کران پَنُن۔ ڈِسپلیسمنٹ مطلب گوٚو کہِ یہِ لۄکچار اَسہِ وُچھمُت چھُ، أسۍ چھِ سُے تھوپان بَچَس پٮ۪ٹھ، یُس نہٕ اَسہِ پانہٕ چھُ آسان ہیوٚکمُت کٔرِتھ کِہیٖنۍ۔ أسۍ چھِ تھوپان سُے، أسۍ چھِ وَنان کہِ ہے نہ، اَسہِ ٲسۍ لایان کران، اَسہِ ٲسۍ ہُہ پٔنِشمنٹ دِوان، پَتہٕ اوس نہ، یہِ چھُنہٕ صحیح چیٖز کینٛہہ۔ اَسہِ چھِ آیڈٮ۪نٹِفاے کَرٕنۍ سٹرٛٮ۪نٛگتھٕس، بَچَس منٛز کیٛاہ سٹرٛٮ۪نٛگتھ چھِ، أمِس مطلب کِتھ پٲٹھۍ کَرو أمِس پَڑھٲے یُس زَن چھُ، أمِس گژھِ نہٕ یہِ بٔرڈٕن باسُن۔ بٔرڈٕن آسُن کینٛہہ۔ أسۍ چھِ تِتھ پٲٹھۍ یہِ، کیٛازِ گۄڈٕ أسۍ گۄڈَے ٹارگیٹ تھوٚو کہِ ژےٚ گژھی فٔسٹ پوزِشَن یِنۍ۔ 99% گژھِ 99%۔ گوٚو أمِس چھِ گۄڈَے دٮ۪ماغَس منٛز کہِ یہِ ہیٚکہِ نہٕ پٔرفارم اَصٕل کٔرِتھ۔ أمِس گژھِ یہِ نارمَل رُٹیٖن باسُن۔ رایٹ۔ یِتھ پٲٹھۍ کٲنٛسہِ وَنان چھِ أسۍ پَلو بدلاو، سرٛان کر، یہِ چھُ اَکھ نارمَل فِنامِنا۔ یہِ چھُ وۄتھان تہٕ کَران وِد کانفِڈنس۔ بِلکُل صحیح۔ ییٚلہِ أمِس، بِلکُل، آ، ایٚگزیکٹلی چھِ أسۍ تِتھَے پٲٹھۍ، چاہے سُہ پیرنٹس چھِ یا اِوٕن ٹیٖچٲرٕس چھِ، تِمن تہِ پَزِ سُے تِمن تہِ پَزِ نہٕ سُہ کھوژناوُن کہِ یہِ چھُ اُردو، یہِ چھُ مُشکِل، یہِ چھُ ہِندی، یہِ چھُ یہِ یِتھ پٲٹھۍ کَرُن، اَتھ چھُ یہِ، یہِ گژھِ تِتھ پٲٹھۍ پَرناونُک کہِ تِمن گژھِ باسُن یہِ چھُ ایٖزی، یہِ چھُنہٕ مےٚ بٔرڈن، یہِ چھُ نارمل، یہِ چھُ نارمل روٹیٖن اکھ۔ Right, right, right. تو ییٚتٮ۪ن کرٕ بہٕ تہِ گُزٲرِش تمام بوزن والٮ۪ن کہِ ییٚمہِ ساتہٕ تُہۍ پننٮ۪ن بچن کُن وٕچھان چھِو، تُہۍ وٕچھِو کہِ تِمن منٛز آسہِ کانٛہہ نتہٕ کانٛہہ صلٲحیت۔ اگر نہٕ کانٛہہ میتھمیٹکس اصل چھُ ہٮ۪کان کٔرِتھ، سُہ ما آسہِ ڈرایِنگ اصل کران۔ کانٛہہ چھُنہٕ ڈرایِنگ اصل ہٮ۪کان کٔرِتھ، سُہ ما آسہِ اردو اصل پٲٹھۍ ہٮ۪کان کٔرِتھ۔ یا کٲنٛسہِ منٛز چھِ آسان صلٲحیت، یِتھ پٲٹھۍ أسۍ وٕچھان چھِ، اَسہِ چھِ واریاہ سپوٹس پٔرسن تِم، یِمو نہٕ واریاہ پوٚرمُت چھُ کِہیٖنۍ، مگر تِمو بنوو ناو زندگی منٛز سپوٹس کہِ ذٔریعہٕ۔ واریاہ چھِ تِم، یِمو باقی پروفیشنن منٛز ناو بنوو۔ سُہ گوٚو تیٚلہِ مُمکِن، ییٚلہِ تِمن موقعہٕ دیُت پیرنٹو۔ اگر أسۍ وۄنۍ پنٕنۍ چاہت تھوپو أکِس بچس پٮ۪ٹھ، سُہ چھُ یژھان کیٛاہ تام کرُن تہٕ أسۍ چھِن کیٛاہ تام کرناوان، تٔمۍ سٕنٛز پرفارمنس گژھِ خراب۔ تہٕ کوٗشِش کٔرۍتو یہِ پٔرسنٹیج یُس آز کل سٲنِس سماجس منٛز پٔرسنٹیجٕچ اکھ ریس چھِ لٔجمٕژ، اکھ دورٕ دورٕ چھِ، میٲنۍ بچن أنۍ 90، میون أنۍ 92، بیٛاکھ چھُ ونان 95، تو ییٚتہِ چھُنہٕ کرُن کینٛہہ۔ اتھ پٮ۪ٹھ کٔرۍتو تھوڑا سا قابوٗ، کیٛازِکہِ یہِ پٔرسنٹیج اگر تُہۍ پانہٕ ؤنۍ تہِ کُنہِ ساتہٕ بِہِو، تۄہہِ چھا پانس آسان یاد کہِ پٲنٛژمہِ جمٲژ منٛز کٔژ پٔرسنٹ مارکس ٲسوٕ تۄہہِ؟ تۄہہِ آسہِ نہٕ خۄداے کران یہِ تہِ یاد کِہیٖنۍ کہِ 10مہِ جمٲژ منٛز کٔژ پٔرسنٹ مارکس ٲسۍ اَسہِ، کیٛازِ تِم چھِنہٕ کُنہِ جایہِ کاوُنٹٕے پتہٕ گژھان۔ کاوُنٹ چھُ گژھان تُہٕنٛز پرفارمنس، تُہُنٛد بیسِکس کۭتیاہ، کانسیپٹ کۭتیاہ کلیئر چھُ تۄہہِ۔ اگر تۄہہِ کانسیپٹس کلیئر چھِ یا تُہٕنٛدِس بچس کانسیپٹ کلیئر، تیٚلہِ چھَنہٕ پٔرسنٹیج کٕہٕنۍ میٹر کران۔ تو اتھ پٮ۪ٹھ مت کٔرۍتو زیادٕ فوکس کینٛہہ، یہِ چھِ میٲنۍ گُزٲرِش تمام بوزن والٮ۪ن۔ أسۍ چھِ کتھ کران ڈاکٹر صٲبس سۭتۍ۔ ڈاکٹر صٲب، پرٛژھو أسۍ یہِ تہِ کہِ اَسہِ نِش کیٛاہ کیٛاہ علاج چھِ ایویلیبل؟ اگر أسۍ میڈیکل کالج تُہٕنٛدِس کتھ کرو، سِکمز میڈیکل کالجٕچ، اَسہِ نِش کیٛاہ فیسلٹیز چھِ، کیٛاہ چھُ اَسہِ نِش، ییٚمہِ سۭتۍ أسۍ یُس سٔروِس أسۍ دِوان چھِ سٲنِس عوامس؟ یُس زن SKIMS Medical College Department of Psychiatry چھُ، سُہ چھُ وٕنکیٚنس advanced centre for mental health and addiction medicine۔ اتھ چھُ وٕنکیٚنس اَسہِ الگ، یُس زن اَسہِ فیسلٹیز چھِ، بِلڈِنٛگ چھِ اَسہِ بالکل اَسہِ الگ۔ اتھ چھُ وارڈ اَسہِ ایکسٹرا بیڈس کٔرمٕتۍ کریٹ۔ بیٚیہِ چھِ اتھ منٛز اَسہِ کینٛہہ نٔے نٔے چیٖز، نٔے نٔے ٹریٖٹمنٹس، نٔے نٔے تھیراپیٖز۔ تتھ منٛز کرٕ بہٕ ذِکِر، کینٛژن ہُنٛد ناو ونہٕ بہٕ، یتھ منٛز أسۍ آلریڈی الیکٹرو کنوَلسِو تھیراپی ٲسۍ دِوان ماڈِفایڈ، تَمہِ پتہٕ چھِ رِپیٖٹِڈ ٹرانسکرینیل میگنیٹِک سٹِمُلیشن، یعنی کہِ میگنیٹ سۭتۍ سٹِمُلیٹ کران برین پٔرٹِکیوٗلر پارٹ، یتھ منٛز یُس اِفیکٹ چھُ مایِنٛڈ، تتھ کران أسۍ نہ سٹِمُلیٹ یا اِنہِبِٹ کران۔ یِتھے پٲٹھۍ چھِ بایو فیٖڈبیک، یِتھے پٲٹھۍ چھِ MBT، ٹھیٖک چھِ حظ؟ یِتھے پٲٹھۍ چھِ باقٕے باقٕے کینٛہہ فیسلٹیٖز تَتہِ۔ بیٚیہِ چھِ اَسہِ الگ سایکالجی ڈِپارٹمنٹ تہِ آز، ییٚتہِ مُختٔلِف قٕسمٕچ سایکوتھراپی، IQ ایسسمنٹس چھِ گژھان۔ یوٚتام زَن rTMSُک تعلُق چھُ، مےٚ کوٚر یہِ سٹارٹ پَرُس، تہٕ تَتھ منٛز چھُ یوہَس پٮ۪ٹھ کوٚر مےٚ اَکھ الگ کویِل آیہِ، یُس اَسہِ اوبسیسِو کمپلسِو ڈِس آرڈر منٛز چھُ لگان، کہِ واریاہ پیشنٹ چھِ یِمن میڈِکیشن چھَنہٕ ہیلپ کران کِہیٖنۍ۔ دوا چھِ تِم کھٮ۪وان، اوبسیسِو کمپلسِو ڈِس آرڈر، یَتھ أسۍ شارٹ فارم چھِ وَنان OCD۔ یِم چھِ کھٮ۪وان واریاہ دوا، SSRI، واریاہ ہایر ڈوزز چھِ یِم۔ یِمن چھَنہٕ مگر فرق گژھان کِہیٖنۍ۔ آ، اَتھ منٛز چھِ رِپیٖٹِڈ تھاٹس یِوان، تَتھ پٮ۪ٹھ چھِنہٕ ہٮ۪کان اِنسان کنٹرول کٔرِتھ کِہیٖنۍ دَوہو سۭتۍ تہِ، اِوٕن اَڑٮ۪ن چھِ سایکوتھراپیٖز تہِ کران، تَمہِ توپتہٕ تہِ چھِنہٕ تِمن۔ تِمن منٛز وٕچھ مےٚ واریاہ ریسپانس rTMS کُن، کیٛازِ اَسہِ نِش چھُ وٕنکیٚنَس OCD کویِل، یۄس DB80 کویِل سپیسفِک چھِ OCD پیشنٹن خٲطرٕ۔ سُہ کوٚر اَسہِ یوہَس پٮ۪ٹھ سٹارٹ۔ تقریٖباً 50 پیشنٹن دیُت اَسہِ ٹریٖٹمنٹ، تہٕ 50 منٛز چھِ تقریٖباً 40 یِم نہٕ ریسپونڈ ٲسۍ میڈِکیشنس کران۔ بہٕ چھُس وَنان، تِمو کوٚر اَتھ ریسپونڈ۔ سُہ بہٕ چھُس وَنان، کانٛہہ تہِ اگر OCD patient چھُ، سُہ چھُنہٕ ریسپونڈ کران کِہیٖنۍ۔ أسۍ چھِ تھٲرسڈے چھُس بہٕ ڈوز کیلکُلیٹ کران، تَمہِ پَتہٕ چھِ تِمن سیشنز۔ اَتھ چھِ ڈیلی سیشنز۔ اَکھ اِشوٗ چھُ کہِ أمِس پیٚیہِ یُن دۄہَے دۄہَے، کیٛازِ اَتھ چھِ 10-15 مِنٹَن پٮ۪وان اَسہِ ڈیلی سیشن۔ اَتھ منٛز چھُنہٕ کانٛہہ اینستھیزیا دیُن، اَتھ منٛز چھُنہٕ کانٛہہ کرنٹ۔ یہِ چھُ اَکھ میگنیٹ، یُس زَن میگنیٹِک تھرٛوٗ ویوٕز ترٛاوان چھِ أسۍ برینَس منٛز، پَتہٕ چھُ برین گژھان سٹِمُلیٹ یا اِنہِبِٹ، ڈِپینڈِنٛگ اَپان the frequency, کُس فرٛیکوینسی کَرو أسۍ یوٗز، کُس ڈوز کَرو أسۍ یوٗز، کوٗتاہ نِمو أسۍ سیشن، کۭتیاہ پلسز آسن أکِس سیشنس، ڈِپینڈِنٛگ اَپان that چھِ اَتھ واریاہ پروٹوکالز۔ اَکھ سپیسفِک پروٹوکال چھِ أسۍ OCDیَس منٛز کران یوٗز اَمہِ کویِلہِ سۭتۍ۔ اَتھ منٛز وٕچھ اَسہِ واریاہ ریسپانس۔ یہِ OCD کٔرۍتو تھوڑا سا ڈِفاین سانٮ۪ن بوزن والٮ۪ن خٲطرٕ کہِ OCD کَتھ چھِ وَنان، یہِ کُس مرض چھُ، اَتھ منٛز کیٛاہ سِمپٹمز چھِ آسان أکِس بٮ۪مارَس؟ OCD مطلب گوٚو اوبسیسِو کمپلسِو ڈِس آرڈر۔ گوٚو اَتھ منٛز چھِ یِوان اوبسیشن تہٕ کمپلشنز۔ اوبسیشن مطلب گوٚو کہِ یہِ چھُ خیال، تھاٹ، یہِ تھاٹ، سُہ تھاٹ یُس زَن بار بار یی۔ اگر أسۍ دوٗر گژھنٕچ کوٗشِش تہِ کرو، مگر یہِ یی توتہِ، یہِ یی واریاہَس ٹایمَس رِپیٖٹِڈ کَرِ۔ اَتھ منٛز، اَمہِ سۭتۍ گژھِ اَسہِ واریاہ ٹایم ضایع۔ أسۍ یَژھو نہٕ کہِ یہِ گژھِ اَسہِ یُن، مگر اَسہِ یی توتہِ۔ أسۍ چھِ یَژھان اَمہِ نِش دوٗر ژَلُن، یہِ چھِ اَسہِ عذاب تہِ کران پَتہٕ۔ فار ایٚگزامپٕل، اگر کٲنٛسہِ تھاٹ چھُ یِوان، سُہ چھُ نٮ۪ماز پَران، تٔمِس یی سیٚکشُوَل تھاٹ۔ یا کانٛہہ چھُ نٮ۪ماز پَران، تٔمِس یی نٮ۪مازِ against thought. These things can happen. تہٕ بیٚیہِ چھُنہٕ اوپُن اَپ تہِ ہٮ۪کان سُہ ؤنِتھ، تہِ چھُنہٕ ہٮ۪کان سُہ کٲنٛسہِ کِہیٖنۍ۔ سُہ چھُ دَپان، "ہے، ژٕ دَپ مےٚ، ژےٚ چھُے شیطان۔" تۄہہِ چھا یِوان سَمٕجھ کَتھ؟ یا بیٚیہِ کانٛہہ تھاٹ، ضروٗری چھُنہٕ یِہوٚے کَنٹیمنیشنُک چھُ یہِ تھاٹ کہِ بہٕ چھُس موٚکُر، مےٚ چھُ آب کَرُن استعمال بار بار۔ ٹھیٖک چھِ حظ؟ یا یہِ جاے چھَنہٕ صاف کِہیٖنۍ۔ یا مےٚ کوٚرا دروازٕ بنٛد کِنہٕ نہ؟ اَتھ پُٹھروا مےٚ صحیح کِنہٕ نہ؟ گوٚو، تسلا چھَنہٕ لگان، کانٛہہ کٲم چھِ کران، اَتھ چھَنہٕ تسلا لگان، پَتہٕ چھُ یہِ ایکٹ کران، بیٚیہِ تہٕ بیٚیہِ کران، اَتھ چھِ وَنان کمپلشن۔ تَمہِ سۭتۍ تہِ چھِ أمِس ٹٮ۪نشن گژھان، بہٕ کیٛاہ کرٕ؟ مےٚ نِش چھِ یِوان پیشنٹ، یِم دۄہَس آسان چھِ بِہِتھ واش روٗمَن منٛزٕے۔ یِم اَکھ کٲم چھِنہٕ ہٮ۪کان مۄکلٲیِتھ، کیٛازِ تِمَن چھَنہٕ سۄ سیٹسفیکشن میلان کِہیٖنۍ۔ تَتھ چھِ وَنان أسۍ اوبسیسِو کمپلسِو ڈِس آرڈر۔ سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ۔ ڈاکٹر صٲب، یُس تۄہہِ ووٚنوٕ کہِ سانہِ اَتھ میڈیکل کالجَس منٛز فیسلٹیٖز چھِ، یُس سون ڈپارٹمنٹ آف سایکیٹری چھُ سکمز میڈیکل کالجَس منٛز، اَتہِ کر کر چھُ OPD آسان، کر کر چھُو تُہۍ بٮ۪مار وٕچھان، بٮ۪مار کر چھُ ہٮ۪کان یِتھ، کٔژِ بجہِ پٮ۪ٹھ کٔژَن تام، تَتھ بارَس منٛز ؤنۍتو، تاکہِ بٮ۪مارَن میلہِ ہا تھوڑا آرام۔ یُس زَن سون ڈپارٹمنٹ چھُ، یُس وۄنۍ Advanced Centre for Mental Health and Addiction Medicine چھُ، اَتھ منٛز چھِ اَسہِ OPD facilities available سکمزَس منٛز تہِ، سکمز صوراہَس منٛز تہِ ڈیلی وۄنۍ۔ اَسہِ کوٚر آف لیٹ یہِ سٹارٹ سٔروِسٕز، بِلکُل، کیٛازِکہِ تَتہِ چھُ واریاہ رش آسان۔ تَتہِ کوٚر اَسہِ سٹارٹ، یُس زَن سون ڈایریکٹر، سُہ اوس یَژھان یہِ سٹارٹ کَرُن تہٕ اَسہِ کوٚر سُہ سٹارٹ، چوٗنٛکہِ تھوڑا ٲس سٹافٕچ کٔمی، وۄنۍ لوٚگ اَسہِ سٹاف یُن تہٕ اَسہِ کوٚر تَتھ ڈیلی سٹارٹ۔ اَکھ چھُ تَتہِ اَسہِ OPD آسان 177 کمرَس منٛز ڈیلی، نمبر 1۔ نمبر 2 چھُ اَسہِ پَنُن یُس زَن سکمز بیمِنا چھُ، میڈیکل، یَتھ JVC پرٛون ناو چھُ، تَتہِ تہِ چھِ أسۍ کَران یہِ ڈیلی OPD حظ۔ اچھا، یُس زَن سبسٹنس ابیوٗز، تِمَن خٲطرٕ الگ OPD، یُس زَن عام بدل پیشنٹ چھُ، تِمَن خٲطرٕ الگ OPD۔ یہِ چھُ آسان اَسہِ ڈیلی OPD تَتہِ حظ۔ تہٕ اَسہِ چھُ پیشنٹ اگر سِک آسہِ واریاہ، یَتھ پٮ۪ٹھ مےٚ ووٚن سُیوسایڈیلٹی آسہِ یا بیٚیہِ تہِ کانٛہہ رِفیوٗزل ٹُو فیٖڈ، کینٛہہ اِنڈِکیشنٕز چھِ یِم أسۍ پیشنٹ ایڈمِٹ کران چھِ۔ نمبر آف بیڈس تہِ چھِ اَسہِ واریاہ وۄنۍ بڑیمٕتۍ، بیٚیہِ چھِ اَسہِ فیسلٹیٖز تہِ ایویلیبل واریاہ اَصٕل۔ یِتھ پٲٹھۍ مےٚ ووٚن، آلٹرنیٹِو تھراپیٖز چھِ، نان فارماکالجِکل، یَتھ منٛز نہٕ میڈِکیشن تِم، تہٕ أسۍ چھِ ایڈمِٹ تہِ کران وۄنۍ۔ اَسہِ چھِ تقریٖباً 40 بیڈس، اوٚتام ٲسۍ 10-15 بیڈس، وۄنۍ چھِ اَسہِ 40 بیڈس حظ۔ واریاہ واریاہ شُکریہ تُہُنٛد یہِ انفارمیشن شیئر کرنہٕ خٲطرٕ۔ ڈاکٹر صٲب، تُہۍ یژھوا سانٮ۪ن بوزن والٮ۪ن خٲطرٕ کانٛہہ پیغام دیُن، کانٛہہ میسیج تِمن تام واتناوُن؟ ساروی کھۄتہٕ اِمپاٹنٹ پویِنٛٹ یُس زَن وٕنکیٚنَس، چوٗنٛکہِ یُس زَن أزِچ تھیٖم ٲس، ورلڈ مینٹل ہیلتھ ڈے یُس تھیٖم چھُ، access to mental health in catastrophes and emergencies۔ تہٕ ییٚمہِ ساتہٕ تہِ أسۍ چھِ یَژھان حِصہٕ بَنُن اَمیُک تہِ، ییٚمہِ ساتہٕ تہِ کانٛہہ کُنہِ جایہِ ایمرجنسی آسہِ، کیٹاسٹرافی آسہِ، کہِ أسۍ چھِ یَژھان تَتھ منٛز سایکولوجِکل فٔسٹ ایڈ وَنان تَتھ، سایکولوجِکل فٔسٹ ایڈ، تاکہِ تَمہِ سۭتۍ ہٮ۪کو أسۍ پرٛوٮ۪نٛٹ کٔرِتھ۔ یِم زَن کانٛہہ لیٹر آن اگر کانٛہہ أمِس ڈِزیٖز گژھِ، سُہ گژھِ واریاہ حدس تام کم، ساروِین گژھِ نہٕ کینٛہہ۔ اگر أسۍ اِنٹرویٖن کرو وِد سایکولوجِکل فٔسٹ ایڈ، یِتھ پٲٹھۍ أسۍ فِزِکل فٔسٹ ایڈ چھِ دِوان کہِ أمِس لوٚگ زخم، أمِس دِمو فٔسٹ ایڈ، یِتھَے پٲٹھۍ چھُ یہِ تہِ کہِ یا کمیونِکیبل ڈِزیٖزز گٔے، کانٛہہ کیٹاسٹرافی گٔے، کانٛہہ فلڈ گوٚو یا کینٛہہ گوٚو، پَتہٕ گٔے تَمہِ پَتہٕ کمیونِکیبل ڈِزیٖز۔ یِتھَے پٲٹھۍ چھُ سون تہِ اَکھ کہِ سون اِنکارپوریٹ کَرُن اَتھ منٛز، یَتھ وَنان چھِ سایکولوجِکل فٔسٹ ایڈ۔ دوٚیِم چیٖز یُس زَن اِمپاٹنٹ سامعیٖنَن چھُس بہٕ وَنان، سُہ گوٚو یہِ کہِ اگر کٲنٛسہِ مینٹل ہیلتھ اِشوٗز آسَن، تٔمِس فرٛٮ۪نٛڈ آسہِ، سُہ گژھِ بوزُن تٔمۍ سُنٛد۔ اَتھ چھُ اَسہِ یُس زَن ڈِسٹِگمیٹایز ضروٗری کَرُن۔ وٕنہِ تہِ چھِ اَتھ سٹِگما، وٕنہِ تہِ چھِ اَتھ ٹیبو۔ تَمے موٗجوٗب چھُنہٕ اِنسان ہٮ۪کان ایٚکسپرٛٮ۪س کٔرِتھ۔ یِتھ پٲٹھۍ مےٚ OCD ووٚن، اِنسان چھُنہٕ ہٮ۪کان ایٚکسپرٛٮ۪س کٔرِتھ۔ ییٚمہِ ساتہٕ نہٕ کانٛہہ ایٚکسپرٛٮ۪س کَرِ، آیڈٮ۪نٹِفاے کَرِ پانَس منٛز اِلنَس، پَتہٕ کَرِ ایٚکسپرٛٮ۪س، تیوٗت کال ہیٚکہِ نہٕ ٹرٛیٖٹمٮ۪نٛٹ کٔرِتھ کِہیٖنۍ۔ سو یہِ روزِ تٔمِس کَنٹِنیوٗسلی، تٔمۍ سٕنٛز پٔرفارمنس، تٔمۍ سٕنٛز آوُٹ پُٹ گژھِ کَم۔ سو اوور آل چھِ سوسایٹی خٲطرٕ چھُنہٕ سُہ ٹھیٖک کینٛہہ۔ ڈاکٹر صٲب، تُہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ أزکِس یَتھ شُمارَس پَنُن وقت دِنُک۔ تہٕ اَسہِ چھِ پوٗرٕ وۄمید زِ بوزَن والٮ۪ن تہِ آسہِ واریاہ فٲیدٕ ووتمُت یِمو سانیو کَتھو سۭتۍ۔ تہِ اَسہِ چھِ یہِ تہِ وۄمید تہِ وۄنۍ اگر کٲنٛسہِ یُتھ کانٛہہ ڈِس آرڈر آسہِ پانَس منٛز باسان، سُہ گژھِ اِمیٖڈیٹلی، کَرِ سُہ رَش ٹُو JVC، تُہُنٛد یُس مینٹل ہیلتھٕچ اَتہِ یہِ ڈِپارٹمنٹ چھُ سون، تَتھ منٛز کَرِ سُہ پَنُن، کَرنایہِ ٹرٛیٖٹمنٹ تہٕ بہتر زندگی کَرِ بسر۔ أزکِس تُہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ۔ تُہُنٛد تہِ چھُ واریاہ شُکریہ کہِ تۄہہِ دِتوٕ مےٚ موقعہٕ سامعیٖنَن تک یہِ میٛٲنۍ پَنٕنۍ کَتھ واتناونٕچ۔ شُکریہ چھُ تُہُنٛد تہِ۔ تُہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ۔ تو سامعیٖن، یِم ٲسۍ ڈاکٹر نظام الدین صٲب، یِم سٲنِس JVC یَس اندر چھِ کنسلٹنٹ سائیکیٹرسٹ۔ یِہنٛدِس ڈپارٹمنٹ چھُ ناو Advanced Centre for Mental Health and Addiction Medicine۔ اگر تۄہہِ کُنہِ ساتہٕ کٲنٛسہِ تہِ باسہِ کہِ تۄہہِ چھُو اَمہِ ڈپارٹمنٹٕچ ضوٚرَتھ، تہٕ تیٚلہِ چھُ یہِ ڈپارٹمنٹ ہر دۄہ یَلَے، ہر دۄہ چھُ اَتہِ OPD چلان، تہٕ تُہۍ ہیٚکِو کُنہِ تہِ ساتہٕ رجوع کٔرِتھ اَمہِ ڈپارٹمنٹُک تہٕ تُہنٛدٮ۪ن مسلن ہٕنٛدۍ حل سپدن۔ تہٕ أزکِس پروگرامس منٛز بس یُتُے۔ انشاءاللہ جلد گژھو تُہنٛدِس خدمتس بیٚیہِ حٲضِر، یوٚتام تُہۍ تہِ ٲسۍ خۄدایَس حوالہٕ۔ Hello radio clinic. وۄنۍ ٲسِو تُہۍ صحتس مُتعلق یہِ فون اِن پروگرام بوزان۔